بدعت چھِ دیٖنس منٛز کانٛہہ تہِ عبادت یۄس تُہۍ چھِو نا پننہِ طرفہٕ ایکسٹرا کران، پتہٕ چھُو یِہوٚے ہیبِچُوَل بناوان، عادت بناوان، معموٗل بناوان، اور یہِ چھُ پتہٕ نا سُہ اکھ بناونہٕ یِوان سُہ، یہِ ہسا گژھِ یِہوٚے طریٖقہٕ وۄنۍ اختیار یُن کرنہٕ، رٲیِج کرنہٕ۔ یِہوٚے کیٛاہ چھُ بنان؟ بدعت۔ أتھۍ چھِ ونان بدعت۔ أمِس ما چھُ بِچٲرِس عزت دیُتمُتُے کٲنٛسہِ؟ واللہ العظیم، یہِ چھُسو تۄہہِ ونان حقیٖقت، پریکٹِکلی۔ یہِ انسان پریکٹِکل انسان وٕچھان چھُ پننہِ ڈیلی لایفہِ اندر۔ یہِ تُلہِ نہٕ اتھٕ تھوٚد، أمِس کیٛاہ باسن اتھٕ؟ لۄکٕٹۍ۔ یہِ دَپہِ، یارٕ کیٛاہ تُل اتھٕ؟ اور أمِس چھُنہ بیٚیہِ دۄیہِ خٲر چھِ أمِس سیو سٲری۔ یہِ کٔمِس کرِ دۄیہِ خٲر؟ اہن حظ، أمِس چھُنہٕ کٲنٛسہِ کوٚرمُتُے دۄیہِ خٲرس لایق، أمِس دۄیہِ خٲر کرِ ہا۔ یہِ ٲسۍتن کُنہِ جایہِ مٔزوٗرِ، 500 چھِنہ رَٹٕنۍ، أمِس چھُ شےٚ پھیرٕ کرناوُن 500 پٮ۪ٹھ۔ نہ حظ، پگاہ ییٖزِ وۄنۍ، کٲلۍ کٮ۪تھ اَتہِ درٛاے نہٕ بِلٕے، اَتہِ درٛاے نہٕ چَکٕے، آز ٲس بَٹوار، ژےٚ چھے نہ پَتہ آز چھُ بنٛد آسان۔ کٲشِر پٲٹھۍ أمۍ سُنٛد عٲرَق تہِ چھُنہٕ اَتھِ یِوان۔ نَتہٕ فرمایا میٲنۍ سردارن، نبی مختارن محمد ابن عبداللہ علیہ الصلوۃ والسلام، "أعطوا الأجير أجره قبل أن يجف عرقه۔" مٔزوٗرس دیٖزِ مٔزوٗرۍ أمۍ سُنٛد عٲرَق خۄشٕک گژھنہٕ برٛونٛہہ۔ أمِس کیٛاہ چھُ گژھان؟ أمِس بِچارَس، أمِس چھُ تھکُن ژَلان۔ کُنہِ ساتہٕ چھِ کٲم کران، أسۍ چھِ آسان دُکاندار، کیٛازِ کہِ یہِ تہِ آسان واضح کَتھ، سبحان اللہ العظیم۔ دُکاندار چھُ، یہِ چھُ کانٛہہ شخص آو أمِس نِش، شخص کانٛہہ۔ شخص چھُ اَن پَڑھ اِنسان، یہِ چھُنہ وۄنۍ شخصی طرفہٕ بِچور تَران فِکرِ، یہِ چھُ بِچور پرٛٲنۍ پَلو لٲگِتھ، أمِس چھُنہٕ سُہ سیٚزرا پیٚزرا پننہِ حسابہٕ پَتہٕ۔ مےٚ دُکاندارَن نیوٗ یی اَخذ کٔرِتھ کہِ یہِ چھُنہٕ بِچور مطلب پوٚرمُت لیوٚکھمُت کِہیٖنۍ، أمِس یی نہٕ انگریزی پنگریزی سمجھ کِہیٖنۍ، أمِس والہٕ بہٕ دھوکہٕ کَرَس کَمیُک، انگریزیو دۄیو لفظو سۭتۍ۔ اَمہِ پَتہٕ چھُ مےٚ نِش کانٛہہ چیٖز یِوان منٛگنہٕ خٲطرٕ، ہَتہٕ حظ مےٚ دِ فلٲنی تھوٚد پَہم حظ دیٖزِ مےٚ بَلاے لَگے، مےٚ حظ چھُ گژھُن کوٚتام کورِ ہُنٛد گَرٕ، بَچَس نِما چاکلیٹ، بَچَس نِما کینٛہہ کھٮ۪ن چیٖزا، وۄنۍ دِ مےٚ ژٕ سٹینڈارڈ چیٖز۔ مطلب، مےٚ ما تَگہِ سٹینڈارڈ، بہٕ چھُس وَنان تھوٚد دیٖزِ مےٚ اَصٕل بَلاے لَگے۔ یورٕ چھُ یہِ دُکاندار، یہِ چھُ مےٚ دَپان، حٲج صٲب، چچا جان، ابا جان، وَٹ ایٚوَر کیٛاہ چھُ وَنان، کر سا ژٕ ۂتیُن ڈَبہٕ۔ واللہ چھُ یہِ اَکھ نمبر سب سٹینڈارڈ چاکلیٹ، تہٕ دِ سا پونٛسہٕ۔ یہِ چھُ اَکھ نمبر سب سٹینڈارڈ چاکلیٹ، تہٕ دِ سا ۂتیُن۔ أمۍ تُل میانہِ اَن پَڑھ ہُنٛد ناجٲیز فٲیدٕ۔ مےٚ ما چھِ پَے یہِ کیٛاہ گوٚو سب سٹینڈارڈ؟ بہٕ چھُس اَن پَڑھ اِنسان، مےٚ دوٚپ، مےٚ باسیو کیٛاہ تام اَکھ چھُ سٹینڈارڈ، بیٚیہِ چھُ تَمہِ علاوٕ اوٚڑ سب تہِ کیٛاہ تام۔ یارٕ، یہِ چھُ تھٔدِس تہِ تھوٚد۔ مگر ہُمِس چھِ پَے، أمِس والہٕ بہٕ کَمہِ سۭتۍ؟ انگریزی دۄیو لفظو سۭتۍ تَرٕ أمِس فِکرِ گاسہٕ کٲشِر پٲٹھۍ دھوکہٕ دِمَس۔ إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلل فلا هادي له، وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء واتقوا الله الذي تساءلون به والأرحام إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا يصلح لكم أعمالكم ويغفر لكم ذنوبكم ومن يطع الله ورسوله فقد فاز فوزا عظيما. أما بعد، فإن أصدق الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. رسول اللہ صلی اللہ علیہ وآلہ وسلم طریقہ مبارکہ اوس، تِم ییٚمہِ ساتہٕ اُمتس ٲسۍ نا وصیت کران، نصیحت کران، وعظ و تبلیغ کران، جمعہ خطبہ دِوان، تِم ٲسۍ یِم ژور آیتِ کریمہ خطبۃ الحاجہ سۭتۍ ہمیشہِ پران۔ کم ژور آیتِ کریمہ؟ یِم تۄہہِ وٕنکیٚس تلاوت کٔرِتھ سماعت کٔرِو۔ یا ایھا الذین آمنوا اتقوا اللہ حق تقاتہ ولا تموتن الا وانتم مسلمون، یہِ چھِ اکھ آیت۔ یا ایھا الناس اتقوا ربکم الذی خلقکم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء واتقوا الله الذي تساءلون به والأرحام إن الله كان عليكم رقيبا۔ یہِ چھِ دوٚیِم آیت۔ یا ایھا الذین آمنوا اتقوا اللہ وقولوا قولا سدیدا۔ امہِ پتہٕ چھِ أتھۍ سۭتی بیٛاکھ آیت، یصلح لکم اعمالکم ویغفر لکم ذنوبکم ومن یطع اللہ ورسولہ فقد فاز فوزا عظیما۔ یِم ژور آیتِ کریمہ اوس پرٛٮ۪تھ جمعہ دۄہ نصیحت وصیت کرنہٕ وِزِ پیغمبر عظیم علیہ صلوات اللہ تعالیٰ و تسلیم ہمیشہِ اُمتس برونٛٹھ کَنہِ گۄڈٕنیتھ یِم تلاوت کران۔ یِمن ژۄن آیات کریمان ہُنٛد معنی تھوڑا کرو، معنی تھوڑا غور کرنٕچ اتھ پٮ۪ٹھ کوٗشِش حض کہِ نبی کریم سردار محمد بن عبداللہ علیہ الصلوۃ والسلام کیازِ ٲسۍ ہمیشہِ یِم ژور آیتِ کریمہ ابتداہس اندر بیان کران۔ ییٚلہِ أسۍ گۄڈٕنِچ آیت چھِنہ وٕچھان، اَسہِ چھُ پَنُن سبق القواعد الاربعہ شروع کرُن، مگر اَتھ منٛز تہِ وٕچھو أسۍ کہِ وصیت نصیحت چھِ گۄڈٕ یِمنٕے ژۄن، مطلب، آیتن ہٕنٛز۔ تھوڑا بوٗزِو گۄڈٕ، یِمن ژۄن آیتن ہُنٛد کیازِ اوس تلقین یِمن بار بار کران۔ گۄڈٕنِچ آیت چھِ، یا ایھا الذین آمنو، اے تِمو لوٗکو یِمو کیٛاہ اوٚنوُ؟ ایمان اوٚنوُ۔ ایمانٕکۍ کٔژ شرائط چھِ؟ شےٚ بیان کٔرمٕتۍ پیغمبر کریم صلی اللہ علیہ وسلم۔ سُہ کیٛاہ چھُ؟ الایمان باللہ وبملائکتہ وبرسلہ وکتبہ والقدر خیرہ وشرہ وبالآخرۃ۔ چھُنہٕ حض؟ ایمان اللہ تعالیٰ سٕنٛدِ وجوٗدس پٮ۪ٹھ، اللہ تعالیٰ سٕنٛدِ آسنس پٮ۪ٹھ ایمان، اور یُس سون ایمان چھُ کہِ رۄب سُنٛد یُس وجوٗد چھُ، ماشاء اللہ، کما یلیق بجلالہ، یِتھ پٲٹھۍ سُہ لایق چھُ تٔمِس رۄب سٕنٛدِ جل جلالہ سٕنٛدِ خٲطرٕ، یعنی یِتھ پٲٹھۍ تٔمۍ سُنٛد وجوٗدِ مُبارک چھُ، یِتھ پٲٹھۍ شوٗبہِ تِہُنٛد وجوٗد آسُن، تہٕ أسۍ ہٮ۪کو نہٕ سُہ زٲنِتھ یِتھ پٲٹھۍ کینٛہہ کہِ مطلب بلا تحریف چھِ أسۍ تَتھ پٮ۪ٹھ ایمان اَنان، تَتھ منٛز چھِنہٕ أسۍ ایمنڈمنٹ کران، کانٛہہ نوٚو چیٖزا حرفت کران کینٛہہ، ہتہٕ حض سُہ چھُ یِتھ پٲٹھۍ بلا تعطیل، یا یِم رۄب سٕنٛدِ وجوٗدن ہٕنٛز صفت چھِ، تَتھ اندر کرو کُنہِ صفتس انکارٕے، عطلت کرو، تہِ تہِ چھِنہٕ أسۍ کران کِہیٖنۍ، یا بلا تمثیل، تَمِچ کانٛہہ ایگزامپل دِمو، just like that, just like this, تہِ تہِ چھِنہٕ أسۍ ہٮ۪کان ؤنِتھ کِہیٖنۍ، نہ چھُ سُہ وَننُے۔ اور وبلا تکییف، تَمِچ کیفیت، کنڈیشن، how, یہِ تہِ چھُنہٕ ہٮ۪کان أسۍ بیان کٔرِتھ کِہیٖنۍ۔ اور اہل السنہ والجماعہ، تِہُنٛد عقیٖدٕ چھُ یی اللہ تعالیٰ سٕنٛدٮ۪ن وجوٗدس، اللہ تعالیٰ سٕنٛدٮ۪ن صفاتن مُتعلق، نؤمن بصفاته بلا تحریف وبلا تعطیل وبلا تمثیل وبلا تکییف۔ یہِ تھاوُن چھُ گۄڈٕ اکھ چیٖز تھوڑا بہت یاد کہِ یُس أسۍ ایمان چھِنہ رۄب سٕنٛدِس صفاتن پٮ۪ٹھ اَنان، سُہ کیٛاہ چھُ؟ بلا تعطیل۔ بلا تعطیل۔ بیٛاکھ کیٛاہ چھُ؟ او بغیر تعطیل ؤنۍتوس، یا بلا تہِ گوٚو تی، بغیر تہِ گوٚو۔ بغیر تعطیل، بغیر تحریف، بغیر تمثیل تہٕ بغیر تکییف۔ تکییف۔ یہِ گوٚو تۄہہِ واضح حض؟ یِم چھِ ژور چیٖز ضروٗری تھاوٕنۍ اِنسانَس یاد۔ یہِ چھِ أسۍ لَگان یِم ایمان بصفات اللہ تعالیٰ او بأسمائه الحسنى و صفاته العلیٰ چھِ أسۍ استعمال کران۔ تَتھ اندر چھِ أسۍ یِمن چیٖزن لگان کہِ تعطیل، تحریف، تمثیل تہٕ تکییف۔ یہِ تھٲیِو تُہۍ ذہنَس منٛز گۄڈٕ یاد۔ أسۍ چھِ رۄب سٕنٛز کَتھ کران، تِمن پٮ۪ٹھ ایمان اننس مُتعلق، یِم تِہنٛدۍ صفات چھِ۔ اَسہِ چھُنہ رۄب سٕنٛدۍ صفاتن پٮ۪ٹھ ایمان اَنُن، یِم صفات ذاتی چھِ تِہنٛدۍ، افعالی چھِ تِہنٛدۍ، تِمن پٮ۪ٹھ انشاءاللہ۔ طیب، لفظی معنی سمجھن خٲطرٕ، یہِ گژھِ ذہنس منٛز روزُن۔ بغیر میٖنز کیٛاہ چھُ مُراد؟ وِدآوُٹ۔ وِدآوُٹ۔ تعطیل۔ تعطیل کتھ چھِ أسۍ وَنان؟ أسۍ چھِ وَنان عطلہ۔ گرمایہِ عطلہ سمجھن خٲطرٕ تاکہِ اَسہِ روزِ یاد۔ سٹوڈنٹ برونٛہہ ییٚلہِ أسۍ تِم کَتھٕ چھِ بعض اوقات کران، ییٚمہِ سۭتۍ تٔمِس کُنہِ پٲٹھۍ روزِ یاد۔ أسۍ چھِ وَنان چھُٹی چھِنہ، سرمایی تعطیلات، گرمایی تعطیلات، سُہ حض آو معطل کرنہٕ۔ چھُنہ حض رۄپیہِ؟ تعطیل معنی گوٚو مطلب چھُٹی۔ یہِ چھُنہٕ، یا سُہ حض آو معطل کرنہٕ، یعنی تٔمِس چھُنہٕ ڈیوٹی پٮ۪ٹھ گژھُن کِہیٖنۍ، تٔمِس چھُ روزُن وۄنۍ کَتہِ تام أکسٕے جایہِ، مثال گرِ۔ یا دَپَس یہِ لفٹ چھُنہٕ کٲمٕے کران، یہِ چھُ معطل سپدیومُت، معنی گوٚو یہِ چھُنہٕ وٕنکیٚس اِن فنکشن۔ یِم اللہ تعالیٰ سٕنٛدٮ۪ن صفاتن چھِنہ کران انکار کہِ نہ، یہِ چھَنہٕ یِتھ پٲٹھۍ یہِ صفت، تَتھ کیٛاہ چھِ أسۍ وَنان؟ تَتہِ، مثال، کانٛہہ چھُ، أسۍ چھِ وَنان، مثال کے طور پر، ید اللہ، اللہ تعالیٰ سٕنٛدۍ اَتھٕ۔ اَڑیو دوٚپ، دوٚپُکھ، ہے، یہِ نہ سا چھُ اَتھٕ مُراد کینٛہہ، کیٛاہ سا رووُ تۄہہِ؟ اَتھٕ ؤنِتھ چھُنہٕ مُراد اللہ سٕنٛدۍ اَتھٕ۔ تِمو کیٛاہ کٔر اَتھَن؟ تِمو کٔر تعطیل۔ تِمو کٔر اَتھَس چھُٹی۔ اَتھ نہ سا چھُ کِہیٖنۍ۔ گوٚو، أسۍ چھِ دَپان، نہ، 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 بغیر تعطیل، أسۍ ہٮ۪کو نہٕ چھُٹی کٔرِتھ، کیٛازِ رۄبَن کوٚر استعمال، یا نبی کریٖمو صلی اللہ علیہ وسلم کوٚر رۄب سٕنٛدِس وجوٗدِ مُبارکَس منٛز استعمال۔ تحریٖف، تِمو کٔر اَتھ حرفت۔ حرفت میٖنٕز کیٛاہ گوٚو؟ ایمنڈمنٹ کٔرٕکھ۔ مثال کے طور پر، أسۍ چھِ کانٛہہ چیٖز اَنان، تَمہِ پَتہٕ چھِ نوٚو یورٕ أسۍ ایکسٹرا لاگان کینٛہہ، زٔری لاگان، تِلہٕ لاگان، چھِنہ لاگان؟ أسۍ چھِ دَپان، ہے، اَسہِ حظ کٔر اَتھَن تحریٖف، حرفت۔ أسۍ چھِ وَنان صنعت و حرفت۔ انڈسٹریل ایریا ییٚلہِ چھُنہ، انڈسٹریلایزیشن ییٚلہِ چھِ، أسۍ تَتھ وَنان أسۍ، ییٚتہِ صنعت کٲری چھِ گژھان، دَپان حظ، اَسہِ چھِ اَتھ منٛز کینٛہہ چیٖز نٔے نٔے بناوان۔ مطلب، اللہ تعالیٰ ہن دوٚپ، مےٚ کیٛاہ چھُ ناو؟ یہِ مےٚ رۄبَن تھٲو صفت پَنٕنۍ کہِ، مطلب، بأیدینا، پنٛنیو اَتھو سۭتۍ، یعنی رۄب سٕنٛدۍ اَتھٕ آیہِ استعمال کرنہٕ، رۄبَن کوٚر استعمال اَتھِ۔ بل ید اللہ مبسوطۃ ینفق کیف یشاء، اللہ تعالیٰ اَتھٕ چھِ یَلہٕ، یِتھ پٲٹھۍ رۄبَس گژھِ خرٕچ خۄش، تِتھ پٲٹھۍ چھُ خرچاوان۔ واریاہ دوٚپُکھ، ہے، یہِ نہ سا چھُ اَتھٕ مُراد کینٛہہ، یہِ ہسا چھُ مُراد پاور۔ یہِ کیٛاہ چھُ مُراد؟ پاور۔ یِتھ پٲٹھۍ چھِ وَنان کہِ فلانی ملک کے ہاتھ بہت آگے تک پہنچے ہوئے، یعنی بہت لمبے ہیں۔ نتہٕ چھِ مُلکَس اَتھٕ آسان۔ مگر مُراد کیٛاہ چھُ؟ سۄ چھِ بَڑٕ طاقتور۔ تِمو کوٚر یِتھَے پٲٹھۍ کَتھ ناو، رۄب سٕنٛدِس اَتھَن کیٛاہ کوٚرُکھ ناو؟ یہِ چھُ طاقت۔ گوٚو ییٚمہِ ساتہٕ تِمو دوٚپ اَتھٕ نہٕ کِہیٖنۍ، تِمو کیٛاہ کوٚر اَمہِ ساتہٕ؟ تعطیل، دوٚپُکھ چھُٹی کٔر، دوٚپُکھ اَتھٕ چھِنہٕ کِہیٖنۍ۔ پَتہٕ کیٛاہ کوٚرُکھ اَتھَس ناو؟ پاور۔ یہِ کیٛاہ کٔرٕکھ اَتھ؟ تحریٖف۔ اوکے، کلیئر گوٚو تۄہہِ؟ تعطیل دوٚپُکھ نہ، اَتھٕ نہٕ مُراد اَتھٕ، تحریٖف معنی گوٚو اَتھَس کیٛاہ کوٚرُکھ پَتہٕ نوٚو معنی تیٚلہِ؟ پاور، طاقت۔ مثال، طیب۔ گوٚو اَسہِ چھِ دَپان نہ بنا تحریٖف، أسۍ ہٮ۪کو اَتھ تبدیٖل کٔرِتھ۔ تمثیٖل، ایگزامپل۔ مثال، کانٛہہ دَپہِ حظ، رۄب سٕنٛز ایگزامپل ہٮ۪کو دِتھ أسۍ کُنِچ۔ مطلب، ایگزامپل حظ رۄب سٕنٛز، رۄب سٕنٛز ایگزامپل۔ مطلب، یِتھ پٲٹھۍ نبی کریم صلی اللہ علیہ وآلہ وسلمن تِمن متعلق فرموو انس رضی اللہ عنہ، ما مسست دیباجا ولا حریرا الین من کف رسول اللہ صلی اللہ علیہ وسلم۔ کہِ انس بن مالک رضی اللہ عنہ کرن، انس کرن بیان رضی اللہ تعالیٰ عنہ بیان، دَپان، مےٚ نسا چھُ ما مسست دیباجا ولا حریرا۔ دیباج چھُ کپرُک اکھ قٕسم اکھ آسان، تہٕ بیٚیہِ حریٖر گوٚو ریٖشم ٲسۍتھٕے۔ یِم چھا سافٹ آسان کِنہٕ دٔرۍ آسان؟ نرم۔ دَپان، مےٚ چھُنہٕ تیُتھ حریٖر تہٕ تیُتھ دیباج کانٛہہ نرم کپُر وُچھمُت، یوٗتاہ مےٚ کُس نرم چھُ وُچھمُت اَتھٕ۔ نبی کریم صلی اللہ علیہ وسلم سُنٛد دستِ مبارک۔ گوٚو ییٚلہِ أسۍ نبی کریم صلی اللہ علیہ وسلم دستِ مبارکس سۭتۍ صحابہٕ ٲسۍ نا اَتھٕ وَس کران، دٔسۍ پوٗسۍ کران، مصافہٕ کران، ہینڈ شیک کران، تِم ٲسۍ دَپان، یعنی زَن چھُ ریٖشم پھمب مےٚ کَتہِ؟ اَتھَس اَندَر۔ یعنی تیوٗت اوس سافٹ پیغمبر کریٖمَن ہُنٛد صلی اللہ علیہ وسلم دستِ مبارک۔ مگر یہِ گوٚو، یہِ کیٛاہ آیہِ دِنہٕ اَتٮ۪ن؟ ایگزامپل کَمِچ ہِش آیہِ دِنہٕ؟ دِژ نا صحابَن کَمِچ؟ اللہ تعالیٰ سٕنٛز ایگزامپل ہٮ۪کو دِتھ؟ یہِ گوٚو اللہ تعالیٰ سٕنٛز مُتعلِق ہٮ۪کو نہ حظ، تٔمۍ سُنٛد مان تہٕ یوٗتاہ بوٚڑ، it is not possible. تکییف، کیفیت، کنڈیشن، how. مطلب، الرحمن علی العرش استوى۔ اللہ تعالیٰ ہسا کوٚر عرشس پٮ۪ٹھ استوا۔ تہٕ کیف استوى اللہ تعالیٰ علی العرش؟ اللہ تعالیٰ ہن کِتھ پٲٹھۍ کوٚر استوا عرشس پٮ۪ٹھ؟ مطلب، کنڈیشن کیٛاہ چھِ اتٮ۪ن؟ We can't explain it. أسۍ ہٮ۪کو ایکسپلین کٔرِتھ یہِ؟ مطلب، nobody can explain it. یہِ چھُنہٕ، مطلب، کٲنٛسہِ اِنسان سُنٛد طاقت یُس کَرِ ایکسپلین۔ اَسہِ چھُنہٕ کیفیتٕے بیان کَرٕنۍ۔ نہ حظ، مان ژٕ یِتھ پٲٹھۍ، مان ژٕ یِتھ پٲٹھۍ۔ نیور۔ گوٚو، یہِ چھُ بلا تکییف۔ واضح گوٚو تۄہہِ حظ؟ اے نعم۔ تعطیل، تحریف، تمثیل، تکییف۔ تۄہہِ کَتھ ٲس چلان؟ ایمان چلان۔ اللہ تعالیٰ سٕنٛدِ وجوٗدَس پٮ۪ٹھ ایمان۔ اللہ تعالیٰ سٕنٛدٮ۪ن، خلاص، دوٚیِم کیٛاہ چھُ، کَتھ پٮ۪ٹھ چھُ اَسہِ ایمان؟ ملائکہن پٮ۪ٹھ، فرشتن پٮ۪ٹھ حظ۔ ترٛیٚیِم، وۄنۍ چھُنہٕ زیادٕ زیوٗٹھ گژھُن کینٛہہ۔ ترٛیٚیِم کَتھ پٮ۪ٹھ چھِ اَسہِ؟ یِم رۄب سٕنٛز کِتاب، منزل کِتاب چھِ، علی الرسل، چاہے تورات، زبور، انجیل چھا، یا صحف علی ابراہیم یِم منزل چھِ سپدیمٕتۍ علیہ الصلوۃ والسلام، تہٕ بیٚیہِ حضرت نبی کریم صلی اللہ علیہ وسلمس پٮ۪ٹھ یۄس قرآن کریم نٲزِل گٔے، یۄس اَسہِ ماشاء اللہ وٕنکیٚس اَسہِ برونٛہہ کَنہِ کِتاب چھِ، مشعل راہ سانہِ خٲطرٕ، تہٕ بہرحال اَتھ پٮ۪ٹھ چھِ أسۍ ایمان۔ اور یِم تہِ انبیاء قرآن کریٖمس منٛز چھِ مینشن کۭتیاہ انبیاء؟ 25، 25 چھِنہٕ حظ؟ آدم، ادریس، نوح، ابراہیم، اسماعیل، اسحاق، یعقوب، یوسف، ہود، سوری، ہود، لوط، صالح، شعیب، عیسیٰ، موسیٰ، ہارون، یحییٰ، داؤد، سلیمان، یونس، ایوب، الیسع، ذوالکفل، الیاس، زکریا تہٕ محمد صلی اللہ علیہ وسلم۔ یِم آیہِ پٕنٛژٕہ پیغمبر۔ اَمہِ ورٲے چھِ حدیثن منٛز آمٕتۍ بیٚیہِ تہِ پیغمبر، یِمن سارنٕے پٮ۪ٹھ کیٛاہ چھُ اَسہِ؟ ایمان۔ اور یِتھَے پٲٹھۍ چھُ اَسہِ تقدیٖرس پٮ۪ٹھ ایمان۔ خٲرُک چھا؟ شرُک چھا؟ خٲرُک، تاپھ حظ چھُ زبردست، تاپھ چھُ زبردست، مگر ییٚمہِ تاپھ سۭتۍ چھُ واریاہ نۄقصان گژھان۔ کانٛہہ دَپہِ یہِ تہِ، بے شک آسہِ گژھان نۄقصان۔ خلاص، کیٛاہ حظ، فلٲنۍ تہِ چیٖز دوٚد، فِستٲنۍ چیٖز دوٚد، کیٛاہ تام دوٚد۔ خلاص، یہِ کٔمۍ سٕنٛدِ طرفہٕ چھُ؟ من جانب اللہ۔ نہ حظ، ژوٗنٛٹھٮ۪ن ہے الحمدللہ رنٛگ پھیوٗرُے اوترٕ پٮ۪ٹھ یِمو تاپہٕ سۭتۍ۔ ہُمۍ سٕنٛدِ خٲطرٕ چھُ، کٔمۍ سٕنٛدِ خٲطرٕ؟ شر۔ کٔمۍ سٕنٛدِ خٲطرٕ کیٛاہ چھُ؟ خٲر تہِ چھُ کٔمۍ سٕنٛدِ طرفہٕ؟ من جانب اللہ۔ اور شر تہِ کٔمۍ سٕنٛدِ طرفہٕ چھُ؟ من جانب اللہ۔ تۄہہِ آو مےٚ کِس؟ اوترٕ پیوٚو روٗد، پیوٚو نہ حظ روٗد؟ ماشاء اللہ تبارک اللہ، دوٚدمُت اوس سٲنۍ باغات، سٲنۍ زٔمیٖن، وارِ، لُکن ہٕنٛز۔ تۄہہِ روٗد کوٗتاہ پیوٚو؟ لُکو اوس ووٚنمُت، اَسہِ چھِ مکٲے وَوٕنۍ، پَتہٕ دوٚپُکھ، ہَتہٕ حظ، وۄنۍ گٔے مکٲے وکٲے چھُٹی تہٕ أنِو سا تھل تہٕ واپس کَرو۔ گوٚو نا اَڑٮ۪ن جایَن تہِ تہِ۔ تہٕ لُکَن کیٛاہ گوٚو دِل ٹھنٛڈ؟ اَڑٮ۪ن جایَن گوٚو سہلاب۔ ہُہٕنٛدِ خٲطرٕ اوس خٲر، ہُہٕنٛدِ خٲطرٕ کیٛاہ اوس؟ مطلب، تِمن گوٚو نا سہلاب، تِمن دوٚپ، یارٕ کیٛاہ گوٚو؟ گوٚو خلاص، ایٖمان چھُ، یا کُنہِ ساتہٕ نیرِ اَسہِ، مِثال کے طور پر، پھل فصل چھُ نیران واریاہ زیادٕ کُنہِ ساتہٕ۔ چھُ حظ نیران؟ اچھا، کُنہِ ساتہٕ چھُ نۄقصان گژھان، چھُنہٕ حظ گژھان نۄقصان؟ اکثر چھِ غلطی گژھان، أسۍ آسان کیٛاہ عادت، ییٚلہِ نۄقصان گوٚو نا ژوٗنٛٹھٮ۪ن، اللہ تعالیٰ کٔرِنۍ رحم، یا بدل کُنہِ کارَس منٛز گوٚو نۄقصان، پَتہٕ دَپان، یہِ چھُ رۄب سٕنٛز ترٛٹھ، یہِ چھُ رۄب سُنٛد مُصیٖبت، یہِ چھُ رۄب سٕنٛدِ طرفہٕ اِمتحان۔ چلو ٹھیٖکٕے گوٚو، یہِ چھُ رۄب سُنٛد یَژھُن۔ وۄنۍ اگرے نفع گوٚو، خٲر ووت، نہ حظ ژوٗنٛٹھٮ۪ن چھُ یُہُس رنٛگٕے، آہا ہا ہا، ژوٗنٛٹھۍ۔ پَتہٕ چھُ یہِ دَپان، نہ حظ، مےٚ دیُت یہِ حظ برابر 6 رٮ۪تھ باغَس منٛز۔ نہ حظ، یہِ محنت میٛٲنۍ، یہِ حظ چھُ خوٗن میون سیوٚد یِمَن ژوٗنٛٹھٮ۪ن منٛز۔ یہِ حظ چھُ، مطلب، ییٚلہِ نۄقصان گوٚو، یہِ کٔمِس کھوٚٹ بارِ؟ اللہ تعالیٰ۔ ییٚلہِ اَتہِ نفعٕے نفع چھُ نا، نفع گوٚو، مطلب، یِم تہِ 45، 46، 47، تِم ڈَیہِ تھٮ۪ن پَتھٮ۪ن چھِ، سورُے کھوٚٹ کَتھ؟ تہٕ نہ، خٲر تہِ چھُ کٔمۍ سٕنٛدِ طرفہٕ؟ من جانب اللہ، شر تہِ چھُ کٔمۍ سٕنٛدِ طرفہٕ؟ نۄقصان گوٚو، یہِ تہِ چھُ من جانب اللہ۔ طیب۔ تہٕ والبعث بعد الموت، یعنی مرنہٕ کہِ پتہٕ زِندٕ گژھنَس پٮ۪ٹھ۔ اگر أسۍ یِمن شیٚن پٮ۪ٹھ چھُنہ پۄختہٕ ایٖمان، خلاص، تیٚلہِ چھُ اَسہِ ایٖمان۔ رۄب چھُ کران تِمنٕے آرڈر، یا ایھا الذین آمنوا، اے ایٖمان انن والیو، ایٖمان اوٚنوٕ تۄہہِ وۄنۍ۔ اَمہِ پتہٕ چھُ آرڈر کران رۄب، اتقوا اللہ۔ کیٛاہ؟ یہِ چھِ کَتھ۔ سبق چھِ أسۍ اَمی موٗجوٗب پَران، تاکہِ اَسہِ کیٛاہ گژھِ پٲدٕ؟ تقویٰ۔ وٕچھِو، یُس یہِ تقویٰ چھُنہ، لفظِ تقویٰ، یہِ چھُ مصدر۔ کیٛاہ چھُ یہِ؟ مطلب تقویٰ۔ تقویٰ معنی کیٛاہ چھُ وَنان؟ پَنُن پان بچاوُن۔ اَتھ ییٚلہِ أسۍ ثلاثی مزیدٕچ کَتھ، أسۍ چھِ وَنان وقا۔ کیٛاہ چھِ وَنان؟ وقا یقی، وقا یقی۔ وقایتن۔ وقا گوٚو، ہُمۍ أکۍ شخصن ہسا بچوو، یعنی کٔمۍ تام چھُ کُس تام بچومُت۔ یہِ چھُ فعلی، مطلب، متعدی آسان، کُس تام چھُ کٔمِس تام بچاوُن۔ یقی، ہُہ اکھ شخص چھُ کٔمِس تام بچاوُن وٕنکیٚس۔ وقا بچایا تہٕ یقی بچاتا ہے۔ تۄہہِ آو سمجھ؟ وقى الأب ابنه، باپ نے اپنے بیٹے کو بچایا۔ يقي الأب ابنه مثلاً، باپ اپنے بیٹے کو بچاتا ہے۔ اَمہِ کُے چھُ فعلِ امر أسۍ نیران قِ۔ أسۍ چھِنہ وَنان، ربنا آتنا فی الدنیا حسنة وفی الآخرة حسنة وقِ، اور بچا نا اَسہِ۔ اگر یہِ سنگیولر آسہِ کُنہِ ساتہٕ، نا، قنی، مجھے بچاؤ۔ قہِ، اسے مرد کو بچاؤ۔ قہما، قہم، قہا، قہما، قہن۔ قنی، قنا، مجھ کو بچا، ہم کو بچا۔ علی کل حال۔ اور بیٛاکھ چھُ آسان اَسہِ اتقا، یُس اَسہِ وٕنکیٚس ضروٗرت چھُ۔ یہِ چھُ ثلاثی مزید فیہا۔ اتقا۔ یہِ چھُ آسان باب وقا، پتہٕ چھُ آسان گژھان افتعال، یعنی یہِ چھُ باب افتعل یفتعل، وٕنکیٚس چھُنہٕ اَسہِ تیوٗتاہ زیادٕ گژھُن کِہیٖنۍ۔ یہِ کَتھ منٛز چھُ، ییٚلہِ افتعل بابس منٛز چھُ یہِ تبدیٖل گژھان؟ اصل کیٛاہ گوٚژھ یہِ بنُن؟ اصل گوٚژھ یہِ بنُن اوتقا۔ اصلی اصوٗل کیٛاہ چھُ یہِ؟ اوتقا، اوتقا۔ یہِ چھُ بنُن اصل۔ مگر دپان، اگرے بابِ افتعالس منٛز چھُنہٕ آسان، مطلب، فا کلمہٕ کُس؟ واو۔ تیٚلہِ چھُ یہِ تاہس منٛز گژھان تبدیٖل۔ ابدال کتھ منٛز گژھِ؟ اوتقا بجایہِ کیٛاہ گژھِ؟ اتقا۔ اتقا معنی گوٚو، ہُہ اکھ شخص بچو۔ ییٚمیُک معنی گوٚو، ہُمۍ أکۍ بچو، ہُمۍ أکۍ کُس تام بچو۔ یعنی اتھ منٛز چھُ کٲم کران کٔمِس تام۔ یعنی یہِ چھِ، یتھ زَن چھِ ٹرانزِٹِو ؤرب۔ ییٚتٮ۪ن چھِ اِنٹرانزِٹِو ؤرب، ییٚتٮ۪ن چھِ یہِ کٲم پانس پٮ۪ٹھٕے گژھان۔ نہ حظ، ہُہ اکھ شخص بچو، سُہ گوٚو بچت۔ اتقا، یِہوٚے چھِ أسۍ کتھ۔ اتقا، ہُہ اکھ شخص بچو۔ تہٕ یتقی۔ اتقا وہ ایک بچ گیا، یتقی وہ ایک بچ جاتا ہے۔ اَمہِ کُے یُس اسم الفاعل چھُنہ ڈور، سُہ چھُ متقی۔ کیٛاہ چھُ؟ یعنی بچن وول۔ اللہ تعالیٰ چھُ تۄہہِ تہِ مےٚ آرڈر کران، اتقوا اللہ۔ اے ایمان انن والیو، مطلب ایمان اوٚنوٕ تۄہہِ تہِ مےٚ، وۄنۍ کیٛاہ کٔرِو کٲم؟ وۄنۍ بٔچِو۔ وۄنۍ یعنی بٔچِو سا، سیوٚد بٔچِو۔ مُراد چھُ اَنُن، مےٚ کَمہِ نِش چھُ بچُن؟ یہِ چھُ لِنٛگوِسٹِکل میٖنِنٛگ اَتھ، چھا لینٛگویج لفظ، یعنی پَنُن پان، اللہ، اِسلٲمی اصطلاحَس منٛز، اِسلامِک ٹرمینالجی منٛز کیٛاہ چھُ مُراد تیٚلہِ تقواہَس منٛز؟ کیٛاہ بچُن؟ ما أمرنا الله تعالى في كتابه، یہِ اَسہِ اللہ تعالیٰ ہن حُکُم کوٚر نا کَتھ اندر؟ کِتابہِ اندر۔ وما علمنا أو وما أمرنا رسول الله صلى الله عليه وسلم۔ بیٚیہِ اَسہِ نبی کریم صلی اللہ علیہ وسلم اَسہِ امر کوٚر، آرڈر کوٚر پننہِ حدیث اندر سنت مطابق، سنتن ہٕنٛدِ ذٔریعہٕ۔ تی یوت کرِ اکھ انسان پانس پٮ۪ٹھ ایپلاے۔ یہِ رۄبن دوٚپ نا، do this, do this, do this۔ نبی کریم صلی اللہ علیہ وسلم فرمو، do this، یعنی ڈوز۔ کٔرِو، کٔرِو، یہِ چیٖز کٔرِو۔ یعنی آرڈر یُس أسۍ وَنان چھِ، آرڈرس منٛز کیٛاہ چھُ گژھان؟ اتھ منٛز چھُ کیٛاہ تام پٮ۪وان کرُن اَسہِ۔ اور وما نهانا عنه الله تعالى في كتابه، ییٚمہِ نِش اَسہِ اللہ تعالیٰ ہن پننہِ قرآنِ کریم کہِ ذٔریعہٕ کیٛاہ کٔر؟ ممٲنیت۔ وما نهانا عنه صلى الله عليه وسلم، بیٚیہِ یہِ پیغمبر کریم صلی اللہ علیہ وسلم اَسہِ ممٲنیت کٔر، ہیٚچھنٲے کہِ کیٛاہ کیٛاہ چھِ تۄہہِ پٮ۪ٹھ ممٲنیتٕکۍ چیٖز، یعنی ڈونٹس، پروہِبِشنز۔ اللہ تعالیٰ ہن دوٚپ، don't do this، فلٲنی چیٖز کٔرۍزِ نہٕ کینٛہہ، فلٲنی کٲم کٔرۍزِ نہٕ کینٛہہ، فِستٲنی کٲم کٔرۍزِ نہٕ کینٛہہ، یعنی پروہِبِشنز یِوان چھِ، ممٲنیت۔ اور نبی کریم صلی اللہ علیہ وسلم فرمٲو زِ فلٲنی فِستٲنی کٲم، فِستٲنی کٲم، this and that, don't go for that، یہِ کٲم کرنہٕ خٲطرٕ گٔژھۍزیو نہٕ کِہیٖنۍ۔ اَمہِ نِش کیٛاہ چھُ پَتھ کَرُن؟ گوٚو تی کرو، یہِ کرنُک حُکُم اللہ تعالیٰ ہن کوٚر، بیٚیہِ نبی کریم صلی اللہ علیہ وسلم کوٚر۔ تَمہِ نِش روزو پَتھ، یہِ اللہ تعالیٰ ہن حُکُم، آرڈر، نہی کٔر اَسہِ، پروہِبِشن کٔرٕن، بیٚیہِ نبی کریم صلی اللہ علیہ وسلم اَسہِ ممٲنیت کٔر، تہِ کرنہٕ نِش، تَمہِ نِش کیٛاہ روزو پَتھ؟ أمۍ سٕے شخصس چھِ وَنان مُتقی۔ أمۍ سٕے شخصس کیٛاہ چھِ وَنان؟ یہِ تقویٰ چھُ تۄہہِ تہِ مےٚ اختیار کَرُن، سارنٕے اَسہِ اختیار کَرُن، انشاءاللہ۔ اور یہِ تقویٰ چھُ، اِنسانَس چھِ مُختٔلِف مراحل، مُختٔلِف کنڈِشنز فیس پٮ۪وان کَرٕنۍ۔ اگر اِنسان تقویٰ آیہِ نا کُنہِ منٛز، مثال کے طور پر میٹرِکَس چھُ ایگزام، فار ایگزامپل، أمِس چھُ میتھس تَگان واریاہ اَصٕل، مگر ساینسَس منٛز چھُ یہِ فیل، کیمسٹری، فزکس، بیالجی منٛز چھُنہٕ أمِس تَگان کِہیٖنۍ۔ میٹرِک چھُ أمِس 100 آوُٹ آف 100، مگر ہۄتھ چھُ یہِ فیل، یہِ نیرِ پاسَس۔ اچھا، اردو چھُ، أمِس چھُنہٕ اردو سبجیکٹ، أمِس چھُ کمپلسری پَنُن لینگویج اَکھ۔ یہِ چھُ میتھس اوکے، أمِس چھُ ساینس اوکے، أمِس چھُ انگلش اوکے، مگر یہِ چھُ اردوَس فیل، بسم اللہ کٔرِتھ۔ مثال، یہِ گژھِ پاس؟ أمِس گژھِ نا پرسنٹیج نہٕ اَمہِ سۭتۍ کم؟ کانٛہہ دَپہِ، "ہتہٕ حظ، بہٕ ہسا چھُس 100 آوُٹ آف 100، مگر اردو سۭتۍ نہٕ کِہیٖنۍ۔" أمِس دَپو، "ہے، ژےٚ یی نہٕ ماننہٕ، ژےٚ چھُے، مطلب، ژٕ کوٚرُتھ 100% سِکیور مارکسن، ژےٚ چھُے سیوٚد کَمہِ سۭتۍ گوٚمُت ژٕ فیل؟" گوٚو، یہِ چھُ کمپلسری سٲری سبجیکٹس، چھِنہٕ حظ؟ تقویٰ یُس اِنسانَس چھُ اختیار کَرُن، اَسہِ چھُ آسان اَتھ منٛز عقائد۔ کیٛاہ چھِ؟ عقائد۔ دوٚیِم کیٛاہ چھِ اَسہِ؟ عبادات، معاملات، اخلاقیات۔ سائملٹینیوسلی گژھو أسۍ یِمن اندر کیٛاہ کَرٕنۍ؟ تقویٰ اختیار۔ سیوٚدُے کَتھا، ایمان چھُ وحدانیت پٮ۪ٹھ ایمان اَنُن۔ اگرے اِنسانن، اللہ تعالیٰ ہن کوٚر اَسہِ آرڈر کیٛاہ بننہٕ خٲطرٕ؟ یہِ چھُنہٕ عقیٖد، عقیٖد کَتھ چھِ عقیٖد وَنان؟ عقیٖد چھُ لفظ کَمہِ منٛز درٛامُت؟ عقد منٛز۔ عین، قاف تہٕ دال۔ عقد means to tie anything۔ Fasten حظ کَرُن، کانٛہہ چیٖز چھِنہ أسۍ گنٛڈان۔ To tie anything, to fasten anything، کانٛہہ چیٖز أسۍ گنٛڈان چھِ، that means أسۍ چھِ گنٛڈان حظ۔ پننِس دِلس کتھ تام چیٖزس سۭتۍ گنٛڈ دیُن، اتھ کیٛاہ چھِ ونان أسۍ؟ عقیٖدہ۔ ومن شر النفاثات فی العقد۔ بیٚیہِ چھِ أسۍ تِمن پھۄکھ دِنہٕ واجنٮ۪ن نِش پناہ منٛگان اللہ تعالیٰ ہس۔ یِم پھۄکھ چھِ کتہِ دِوان؟ فی العقد، یعنی گنٛڈن اندر۔ تِم چھِ پنہٕ گنٛڈ، پنہٕ گنٛڈ، پنہٕ گنٛڈ تہٕ دِوان تِمن اندر پھۄکھ آسان۔ چھِنہ مثال تِم آسان ترٛاوان یا مستہٕ گنٛڈ، کتھ تام گنٛڈ، کتھ تام بلاے گنٛڈ، علی کُلِ حال۔ گوٚو، وۄنۍ کیٛاہ چھُ عقد مُراد؟ عقیٖدٕ۔ یعنی وۄنۍ چھُ ییٚتٮ۪ن کیٛاہ چھُ مُراد؟ یہِ تۄہہِ دِلس پننِس چھُو گنٛڈ دیُتمُت کتھ سۭتۍ؟ کتھ تام سونٛچ وِچارس سۭتۍ۔ اور یُس تہِ دُنیاہَس منٛز اِنسان چھُنا، یُس تہِ دُنیاہَس منٛز اِنسان چھُ، تٔمِس چھُ عقیٖدٕ۔ یُس تۄہہِ منٛز چھُنہ وَنان، بس اللہ تعالیٰ چھُ اکھ، تٔمِس چھُنہٕ کانٛہہ شریٖک، نہ فرشتو منٛز، نہ انبیاء منٛز، نہ کٲنٛسہِ منٛز، کٕہٕنۍ چھُنہٕ تٔمِس منٛز شریٖک۔ أمِس چھُ عقیٖدٕ، عقیٖدے وحدانیہ۔ کیٛاہ چھُس؟ اور یِہوٚے چھُ عقیٖدے صحیحہ۔ کٲنٛسہِ چھُ عقیٖدٕ، أمِس چھُ دِلس منٛز یہِ سونٛچ تھوٚومُت، نہ حظ، نبی تہِ علیہ الصلوۃ والسلام تہِ ہیٚکہِ دِتھ، عبدالقادر صٲب تہِ ہیٚکہِ دِتھ رحمۃ اللہ علیہ، یہِ حظ ہیٚکہِ یہِ فرشتہٕ جبریٖل تہِ، یہِ خۄش گژھِ تہِ کرِ، تٔمۍ سٕنٛدِ ذٔریعہٕ۔ یِتھ پٲٹھۍ ٹرٛنِٹی چھِ، تثلیث چھِنہ آسان کرسچنن نِش، تِمن نِش چھُ حضرت اللہ جل جلالہ، عیسیٰ علیہ الصلوۃ والسلام تہٕ جبریٖل علیہ الصلوۃ والسلام۔ تِمن نِش چھُ ان اللہ ثالث ثلاثہ۔ اللہ تعالیٰ ہسا چھُ، مطلب، one among threes۔ One among three یا تھٲرڈ آف، مطلب، تھری۔ ترٛیٚیو منٛز چھُ یہِ ترٛیٚیِم، ترٛٮ۪ن منٛز چھُ یہِ ترٛیٚیِم پارٹ اللہ تعالیٰ ہس۔ یہِ چھِ ٹرٛنِٹی تِمن نِش، تثلیث، یَتھ أسۍ وَنان چھِ، یِتھ پٲٹھۍ چھُ ٹرٛینٛگل آسان، اَتھ منٛز چھُ اکھ پارٹ اللہ تعالیٰ سُنٛد، اکھ چھُ حضرت جبریٖل صٲبُن تہٕ اکھ چھُ، تہٕ تِم چھِ یِہوٚے ہسا چھِ کمبِنیشن آف معبوٗد، اعوذ باللہ، یعنی معبوٗد چھِ تِمن نِش ترٛٮ۪ن ہٕنٛز کمبِنیشن، یہِ چھُنہٕ صحیح کِہیٖنۍ۔ طیب، کتھ کَمِچ چھِ أسۍ چلان؟ ہاں؟ عقیٖدٕ۔ گوٚو تِمو کیٛاہ چھُ پننِس دِلس گنٛڈ دیُتمُت؟ أتھۍ سۭتۍ کانٛہہ دَپان، نہ حظ، بہٕ ہٮ۪کہٕ قبرِ وٲلِس سۭتۍ گٔژھِتھ، سُہ چھُ مےٚ دِوان، سُہ ہیٚکہِ دِتھ۔ مےٚ حظ چھُ کَنہِ، مےٚ حظ چھُ آفتاب، مطلب، چھُنہ یِتھ پٲٹھۍ دُنیاہَس لُکھ، یِتھ پٲٹھۍ مکہ قریش ٲسۍ پَنُن لات، منات، عزیٰ، ہبل، نوح صٲبُن، یعوق، یغوث، نسر وغیرہ عقیٖدٕ تِمَن سۭتۍ تھاوُن۔ گوٚو، یِمَن شخصَن تہِ چھُ عقیٖدٕ۔ عقیٖدٕ وَرٲے چھُنہٕ دُنیاہَس منٛز کِہیٖنۍ، مگر یِمَن چھُ عقیٖدہ شرکیہ، عقیٖدہ باطلہ، مگر عقیٖدٕ چھُکھ، چھُنہ سیوٚدُے کَتھا، مگر چھُ باطل عقیٖدٕ۔ طیب، ییٚمۍ شخصَن دوٚپ، دوٚپُن، نہ حظ، نہ چھُ رۄبٕے، نہ چھُ کانٛہہ کائناتُک بناون وولُے، نہ چھُ مرنہٕ پتہٕ حساب و کتابٕے، نہ چھُ جنت تہٕ جہنمٕے۔ أمِس تہِ چھُ عقیٖدٕ۔ He is having a thought. أمِس تہِ چھُنہ عقیٖدٕ۔ أمِس چھُ پننِس دِلس أتھۍ سۭتۍ دیُتمُت گنٛڈ کہِ no one is there. تۄہہِ چھُو مےٚ کینٛہہ سمجھ؟ یعنی یہِ چھُ ایتھیسٹ، یہِ چھُ مُلحد۔ أمِس تہِ چھُ عقیٖدٕ، أمِس چھُ پننِس دِلس دیُتمُت گنٛڈ کتھ کتھِ سونٛچس سۭتۍ کہِ کٕہٕنۍ چھُنہٕ حسابس منٛز برونٛہہ کَنہِ دیُن چھُ وغیرہ۔ اور یِم سٲری عقیٖدٕ چھِ باطل الا عقیٖدۃ التوحیٖد، عقیٖدۃ الوحدانیہ۔ تہٕ کتھ کٔمِس چھِ چلان؟ تقویٰ چھُ اَسہِ گۄڈٕنٮ۪تھ تھاوُن کتھ اندر کہِ یُس عقیٖدٕ چھُ، یہِ گژھِ مےٚ آسُن باطل کِنہٕ صحیح۔ اور سُہ کیٛاہ چھُ مراد؟ کہِ لا نشرک باللہ شیئا۔ یہِ چھُ گۄڈٕنیُک چیٖز، اَتھ منٛز کیٛاہ؟ یہِ چھُ یُس وُمرِ اَسہِ بوٗز۔ گوٚو، توحیٖد کرون اختیار تہٕ شرک نِش کیٛاہ کرو پتہٕ أسۍ؟ ممانعت۔ کٔرنس پروہبِشن ممانعت۔ تہٕ دوٚیِم چیٖز، عبادتٕچ کرو أسۍ کتھ، عبادتٕچ۔ گوٚو، تقویٰ چھُ اَسہِ گۄڈٕنیُک کتٮ۪ن ہاوُن؟ عقیٖدس پٮ۪ٹھ۔ عقیٖدٕ کیٛاہ گژھِ آسُن؟ صحیح۔ اتھ منٛز گژھِ نہٕ باطل عقیٖدٕ آسُن دٲخل کِہیٖنۍ۔ دوٚیِم چیٖز، عبادت۔ تۄہہِ چھُو لفظ بدعت، بدعت، بدعت بوٗزمُت؟ بدعت حظ۔ شاباش، بدعت۔ بدعت چھُ واریاہن لُکن باسان شاید شراب چیوٚن چھا بدعت، بدکٲری کرٕنۍ چھا بدعت، ژوٗر کرٕنۍ چھا بدعت، اپُز ونُن چھا بدعت، تیٚلہِ کیٛاہ چھِ؟ یِم چھِ محرمات، حرام کامہِ، یِم چھِنہٕ بدعت۔ بدعت کتھ چھِ أسۍ ونان؟ بدعت چھِ ونان تتھ نیک تہٕ صالح کامہِ۔ بدعت چھِ ونان تتھ نیک تہٕ صالح کامہِ۔ گوٚو گژھِ گۄڈٕ یاد کہِ بدعت چھُنہٕ آسان لیٚکہِ ہِنٛزِ شکلہِ منٛز، تھۄکہِ ہِنٛزِ شکلہِ منٛز، ووہوڑِ ہِنٛزِ شکلہِ منٛز، مٔکرِ شکلہِ منٛز آسان کینٛہہ۔ بدعت چھُ آسان کمہِ شکلہِ منٛز؟ نیک شکلہِ منٛز۔ سۄ صالح کٲم یۄس دیٖنس اندر عبادت زٲنِتھ کنٹینیوسلی کرنہٕ چھِ یِوان، اور یہِ چھُ دیٖنُک اکھ پارٹ اکھ بناونہٕ یِوان، مگر امِچ دلیٖل چھَنہٕ آسان از نبی کریم صلی اللہ علیہ وسلم کِہیٖنۍ۔ یِہوٚے چیٖز کیٛاہ چھُ بنان؟ بدعت۔ بدعت۔ اور یہِ چھُنہٕ آسان زٕہٕنۍ تہِ کتھ شکلہِ منٛز، مطلب، ییٚمِس وتہِ پٮ۪ٹھ انسان چوب دِیہِ، "ہے، ژےٚ کیٛاہ گوٚو یہِ چھُکھ کران ژٕ؟" یہِ چھُے نہٕ تتھ شکلہِ، یہِ چھُ بلکہِ کتھ شکلہِ منٛز؟ یہِ چھُ ظٲہری طور باسان، یہِ چھُ رحمت، یہِ چھُ خٲرٕے خٲر، مگر حقیٖقتس منٛز چھُنہٕ یہِ خٲر آسان۔ بہٕ دِمہٕ تۄہہِ مثال، پرٛٮ۪تھ نٮ۪مازِ منٛز چھِ أسۍ پرٛٮ۪تھ رکعتہِ اندر زٕ زٕ سجدٕ دِوان، چھِنہ دِوان؟ زٕ سجدٕ چھا جُف کِنہٕ طاق؟ شاباش، یہِ چھا اِوٕن کِنہٕ آڈ؟ چھُنہ یہِ جُف، اِوٕن۔ رسول اللہ صلی اللہ علیہ وسلم فرمو، "ان اللہ وتر یحب الوتر۔" اللہ تعالیٰ چھُ طاق، پسند تہِ چھُ کران طاقٕے۔ أزکہِ پٮ۪ٹھ زن دِمو ترٛےٚ ترٛےٚ سجدٕ پرٛٮ۪تھ رکعتہِ اندر۔ طاق چھُنہ؟ ٹھیٖک گژھِ؟ اچھا، بیٚیہِ دِمو یہِ سجدٕ للہ و فی اللہ۔ اتھ سجدس منٛز چھنہٕ مےٚ نیت بدل کینٛہہ، مطلب، زٕ سجدٕ مۄکلٲے دِتھ، تَمہِ پتہٕ وۄتھو بیٚیہِ پرو رب اغفر لی، رب اغفر لی، تَمہِ پتہٕ کرٕ بہٕ ترٛیٚیِم سجدٕ، اللہ اکبر۔ مےٚ چھنہٕ ریاکٲری ہٕنٛز نیت، مےٚ چھنہٕ رۄبس ورٲے بدل کینٛہہ، اتھ مطلب صرف رۄبا تۄہہِ دوٚپوٕ زٕ سجدٕ، بہٕ دپہٕ زٕ کیٛاہ گٔے ترٛےٚ۔ شام تام وَنہٕ مےٚ کھۄفتن تام أتی سجدٕ منٛز بِہُن۔ مثال، أمِس چھِ بِچارس نیت کیٛاہ چھس؟ پاک نیت چھس۔ غلط تہِ ما پوٚرُن کینٛہہ، سبحان ربی الاعلیٰ یا سبحان ربی الاعلیٰ، سبحانک اللہم ربنا وبحمدک اللہم اغفر لی۔ یہِ چھِ یِم کلمات مسنون اتھ منٛز پران۔ غلط چھا پران بِچار؟ نماز چھا ضایع کِنہٕ قبوٗل؟ کیٛازِ چھِ ضایع؟ أمۍ کیٛاہ غلط کوٚر بِچارٕ؟ مثال حظ، أمۍ کیٛاہ پوٚر غلط یَتھ تُہۍ ؤنِو، مطلب، غلطی کیٛاہ کٔرٕو، سجدے بِچارَن تہِ تھاوُن۔ أمۍ حظ کٔر یہِ رٕژ عمل، مگر یہِ چھَنہٕ نبی کریم صلی اللہ علیہ وسلم نِش صٲدِر سپدیمٕژ۔ نہ حظ، مےٚ پانَس باسان ٹھیٖکٕے کوٚرُکھ۔ کانٛہہ وَنہِ یِتھ پٲٹھۍ تہِ، دَپہِ، نہ حظ، مےٚ باسیو نہٕ تیوٗت مسلہٕ کینٛہہ، نہ حظ، وۄنۍ بِچٲرۍ غلط کیٛاہ کوٚرُکھ؟ دیٖن چھُنہٕ حضوٗرو یہِ تۄہہِ تہٕ مےٚ یی پسنٛد یا یہِ تۄہہِ تہٕ مےٚ باسہِ، تُہۍ تہٕ بہٕ چھِ کٕم؟ دیٖن چھُ تی یہِ رسول کریم صلی اللہ علیہ وسلم پٮ۪ٹھ اللہ تعالیٰ ہن الہام کوٚر، وحی کوٚر، پتہٕ تِمو ہیٚچھنو، تی چھُ دیٖن، تی چھُ عبادت۔ تَمہِ ایکسٹرا چھُنہٕ عبادت۔ یُس وۄنۍ دَپہِ، نہ، بہٕ حظ دِمہٕ ترٛیٚیِم سجدٕ، سُہ چھُ نبی کریم صلی اللہ علیہ وسلمس طنز زن تہِ کران کہِ یا رسول اللہ صلی اللہ علیہ وسلم، تۄہہِ نہ حض چھُو تٔجمٕژٕے، مےٚ حض تو وۄنۍ تۄہہِ ہیٚچھناوُن، نعوذ باللہ، تۄہہِ کیٛاہ اوس کرُن؟ نعوذ باللہ، یہِ چھُنہ تی مُراد زن بیٚیہِ الفاظن منٛز۔ گوٚو یہِ چھُ بذات خود بدعتی، یہِ چھُ بذات خود بے حرمتی کرن وول کٔمِس؟ پیغمبر کریم صلی اللہ علیہ وسلم آسان۔ چھُنہ مطلب انڈائریکٹلی کہِ یہِ چھُ دپان نبی پاک صلی اللہ علیہ وسلم، نہ حض، یہِ ہا اوس تۄہہِ تھوٚمُت چھُپٲیتھٕے شاید، یا نعوذ باللہ تۄہہِ نہ حض اوس یہِ ہا توٚگمُت کرنُے، بہٕ حض کرٕ۔ اوے چھُ یۄس تہِ کانٛہہ بدعتٕچ عمل چھِ آسان، ییٚلہِ تہِ کانٛہہ کتھ کرن وول کرِ نا، چاہے کٲنٛسہِ عربہٕ چھا پوٚرمُت، کٲنٛسہِ ییٚتی چھا پوٚرمُت، یا کُنہِ بدل کُنہِ علاقس منٛز چھا پوٚرمُت، عجمس منٛز چھا پوٚرمُت، کُنہِ جایہِ یونیورسٹی منٛز چھا پوٚرمُت، جزاکم اللہ خیر، لا بأس بہ۔ کتھ کرن وول ییٚلہِ کتھ کرِ نا، سُہ گژھِ دِنۍ قرآنٕچ تہٕ حدیثٕچ دلیل۔ خاص کر ییٚلہِ أسۍ عبادتٕچ کتھ کرو، اتھ کیٛاہ گژھِ آسٕنۍ؟ ریفرنس۔ نہ حض، یہِ یہِ عبادت وۄنۍ چھُ کران، اتھ چھا از نبی کریم صلی اللہ علیہ وسلم دلیل؟ کانٛہہ دپان، نہ حض، مےٚ چھُ پانس باسان، مےٚ غلطی کیٛاہ گوٚو۔ وٕچھ حض، اَسہِ چھِ واریاہ بٲے آسان، واریاہ بٲے چھِ تِم تہِ آسان، دَپان، ہَتہٕ حض، ییٚلہِ حض موٗد کانٛہہ، أمۍ سٕنٛدِ گَرِ حض چھِ أسۍ ژوٗرمہِ دۄہہِ پَران قرآن سپارہ سپارہ۔ قرآن سپارہ سپارہ چھِ ژوٗرمہِ دۄہہِ پَران لُکَن۔ کَمہِ موٗجوٗب؟ دَپان حض، یِمَن چھِ یورٕ لُکھ وَنان، دَپان چھِکھ، ہَتہٕ حض، رسول کریم صلی اللہ علیہ وسلمو چھا ژوٗرمہِ دۄہہِ میتہٕ سٕنٛدِ گَرِ قرآن پوٚرمُت؟ یہِ چھِنہ عبادت زَن تِمَن کَران۔ اور بیٚیہِ چھُ کمپلسری ماننہٕ یِوان، مطلب، سٲنٮ۪ن علاقن منٛز چھُنہ حض یِوان ماننہٕ؟ نہ حض، یہِ چھُ ضروٗری۔ تہِ کیٛاہ مطلب گوٚو تۄہہِ پٔرِو نہٕ ژوٗرمہِ دۄہہِ قرآن پارہ پارہ، مگر یہِ چھُ قرآن چھُ ختم کرُن۔ أسۍ تِمن چھِ وَنان، دَپان، ہَتہٕ حض، یورٕ چھِ وَنان أسۍ کینٛہہ افراد، یِم علماء چھِ، اساتذہ چھِ سٲنۍ، دَپان، ہَتہٕ حض، قرآن پَرُن ژوٗرمہِ دۄہہِ میتہٕ سٕنٛدِ گَرِ، اَتھ چھَنہٕ دلیل از نبی کریم علیہ صلوات اللہ تعالیٰ و تسلیم کِہیٖنۍ۔ تہٕ کانٛہہ دلیل چھس حض؟ اگر یہِ صحیح دلیل آسہِ، تیٚلہِ یہِ وُنیُک تام أسۍ مۄردٕ روٗدمٕتۍ چھِ پرنَے، تِمن چھُ تیٚلہِ سہل اَسہِ پوٗرٕ۔ چھِنہ تیٚلہِ کرو تیٚلہِ؟ تِم بِچٲرۍ چھِ وَنان یی، دَپان، تُہۍ ہٲیِو، أسۍ پَرو تیٚلہِ پٔتمٮ۪ن سٔتمٮ۪ن سارنٕے تھاوو أسۍ تیٚلہِ، أسۍ بیٚہمو رٮ۪تَس کھنٛڈَس لیٖوَس، أسۍ کَرو گۄڈٕ پٔتمے کامہِ گۄڈٕ پوٗرٕ، یہِ بِچارٮ۪ن بقایا چھُ روٗدمُت۔ غلط کیٛاہ وَنان بِچارٕ؟ سیوٚد چھُ وَنان۔ طیب۔ تِم دَپان تورٕ، دَپان، نہ حض، دلیل چھَنہٕ کینٛہہ تہٕ مگر غلطی کیٛاہ گوٚو؟ قرآن سپارٕے بٔڑ اَتھ توتہِ۔ تورٕ چھُ بِچارٕ سُہ جواب دِوان۔ وۄنۍ ییٚلہِ مےٚ ہیوٗ اِنسان چھُنہ، اَن پَڑھ اِنسان بوزان، دَپان، ہَتو پوٚزُے بِچور وَنان، غلطی کیٛاہ گوٚو؟ قرآنِ مجیٖدٕچ سپارٕے پَرُن توتہِ، وَرٕ بوٗزِو تُہۍ۔ ییٚلہِ مےٚ وۄنۍ پنٛنِس وۄستادَس ووٚن، پنٛنِس زِٹھِس ووٚن، تۄہہِ حضراتَن ووٚنوُ، ہَتہٕ حض، دَپان، ہے، قرآنِ سپارٕے پوٚر تہٕ غلط کیٛاہ گوٚو؟ تۄہہِ دوٚپوُ تورٕ، اَہَن حض، اَسہِ دِتیٛاو ترٛیٚیِم سجدٕ تہٕ غلطی کیٛاہ گٔیاو تیٚلہِ؟ اَسہِ تہِ دَپیٛاو، أسۍ دِمو پرٛٮ۪تھ رکعتہِ منٛز کٔژ سجدٕ؟ ترٛیٚیِم سجدٕ۔ سُہ ییٚلہِ نہٕ سۄ نٮ۪ماز قبوٗل تۄہہِ مٲنِو کِہیٖنۍ، تَتھ دوٚپوُ، ہے، یہِ گوٚو غلط۔ ییٚتٮ۪ن کیٛاہ چھُنہٕ یَتھ تُہۍ وَنان، مطلب، ہے، ییٚتہِ تیٚلہِ نبی علیہ الصلوۃ والسلام پٮ۪ٹھٕے چھُ، سُہ کیٛاہ غلط اوس؟ تَتھ منٛز کَریو ترٛیٚیِمٕے سجدٕ، کَریو رب العالمیٖنَس کُن پرٛٮ۪تھ رکعتہِ اَندَر۔ گوٚو، اَتٮ۪ن آو پَتہٕ عقلہِ منٛز اَسہِ دوٚپ، ہے، یارٕ، یہِ وۄنۍ پوٚز کَتھ چھِ وَنان۔ گوٚو، دیٖن چھُنہٕ تہِ کینٛہہ، نہ حض، وۄنۍ کیٛاہ غلطی کیٛاہ گوٚو؟ نہ، دیٖن چھُ تہِ، یہِ کیٛاہ چھُ؟ مطلب، صُبحن چھِ، وُنہِ چھِ شام، مٔنٛزۍ پٔرۍ أسۍ ترٛےٚ رکعت، چھَنہٕ حض؟ فرٛیکشن ترٛےٚ، ژور کرون برابر، چلیا؟ چھَنہٕ حض؟ ژور کرو وۄنۍ یِتھ پٲٹھۍ، صُبح تہِ بجہِ زٕ، پتہٕ پیٖشِن تہِ ژور فرض حض، دِگر تہِ ژور، شام ترٛےٚ، کٲشِر پٲٹھۍ نہ زٕ تہٕ نہ ژور۔ تُل حض، تھاو حض بیٛاکھ رکعت تہِ نہ حض، اورٕ کیٛاہ پَرو، علاوٕے پٔر، نہ حض، وۄنۍ کیٛاہ غلطی گوٚو؟ مگر یہِ چھا قبوٗل؟ أتھۍ چھِ وَنان بدعت۔ بدعت چھِ دیٖنَس منٛز کانٛہہ تہِ عبادت یۄس تُہۍ چھِو نا پننہِ طرفہٕ ایکسٹرا کران، پتہٕ چھُو یِہوٚے ہیبچُوَل بناوان، عادت بناوان، معموٗل بناوان، اور یہِ چھُ پتہٕ نہ سُہ اکھ بناونہٕ یِوان سُہ، یہِ ہسا گژھِ یِہوٚے طریٖقہٕ وۄنۍ اختیار یُن کرنہٕ، رٲیِج کرنہٕ۔ یِہوٚے کیٛاہ چھُ بنان؟ بدعت۔ أتھۍ چھِ وَنان بدعت۔ بدعت چھُنہٕ آسان لیکھ تھۄکھ، مطلب سُہ، that is not بدعت، سُہ چھُ آسان سیوٚدُے حرامٕے حض۔ واضح گوٚو تہِ حض۔ اَتٮ۪ن کیٛاہ چھُ اَسہِ ہاوُن؟ تقویٰ۔ اَتٮ۪ن چھُ اَسہِ کَرُن اختیار۔ أسۍ کیٛازِ گژھو؟ تقویٰ چھُنہ رۄبَس پَنُن پان بچاو کَمہِ نِش؟ ییٚتہِ أسۍ شرکہٕ نِش پَنُن پان بچے، أسۍ بچے۔ وۄنۍ کَمہِ نِش بچے أسۍ اِنشاءاللہ؟ بدعات و خرافات۔ ترٛیٚیِم چیٖز، معاملات۔ نہ، معاملات، ییٚتٮ۪ن چھُ تۄہہِ اَہَم چیٖز تھاوُن سارنٕے یاد، جزاکم اللہ خیر۔ معاملاتَن اَندَر چھُ کٲنٛسہِ تقویٰ اختیار کَرُن، معاملاتَن اَندَر۔ اَسہِ منٛز چھُ کانٛہہ توحیٖدَس منٛز اوکے، عباداتَن منٛز اوکے، ماشاء اللہ تبارک اللہ، بدعت زانہِ نہٕ کِہیٖنۍ، شرک زانہِ نہٕ کِہیٖنۍ، مگر أمۍ سٕنٛدۍ معاملات چھِنہٕ پۄختہٕ کِہیٖنۍ۔ کاروبار، یہِ چھُ نا معاملات حض۔ تُہۍ دٲرِو کٲنٛسہِ کینٛہہ، تُہۍ دٲرِو کانٛہہ، تُہۍ چھِو تٔمِس گھوٹالا کران۔ یہِ چھا معاملاتَن منٛز پۄختہٕ؟ تُہۍ چھِو گورنمنٹ ایمپلائی، تۄہہِ چھو ڈیوٹی پنٕنۍ اساین آمٕژ کرنہٕ، چھَنہٕ آمٕژ کرنہٕ؟ تُہۍ چھِو نہٕ یہِ ڈیوٹی پوٗرٕ کرنٕے حض۔ مثال، تُہۍ چھِو نہٕ گژھنٕے، تُہۍ چھِو رٮ۪تس، مطلب، دِوان زٕے دۄہ، ژورے دۄہ، ٲٹھے دۄہ، پتہٕ چھُو تُہۍ ہوٚتہِ پی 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 ہاوان، پریزنٹ پریزنٹ سٲرسٕے، یا بایومیٹرک چھُکھ سۭتۍ کُنہِ کٲنٛسہِ ہُنٛد تھاونٲومٕژ اوٚنٛگُج، ژےٚ گوٚو فنگر پرنٹ، میانہِ بدلہٕ کر ژٕ ییٚمہِ سۭتۍ، مثال، شیطٲنی کرنس چھُنہ آسان پننہِ وَتہٕ تہِ۔ تُہۍ، أمِس چھُنہٕ ڈیوٹی گژھان کِہیٖنۍ، مگر ییٚتہِ چھُ تنٛگان کھٮ۪وان۔ أمِس کیٛاہ گژھِ؟ یہِ چھا تقواہَس منٛز برابر؟ معاملات چھا پۄختہٕ؟ معاملات چھا حظ پۄختہٕ؟ تُہۍ چھِو دُکاندار، دُکاندار چھِو تُہۍ، تُہۍ چھِو کٕنان سب سٹینڈرڈ چیٖز، سب سٹینڈرڈ، مگر کتھ ناوس پٮ۪ٹھ؟ سٹینڈرڈ ناوس پٮ۪ٹھ۔ معاملات چھا ٹھیٖک؟ معاملات چھا حظ ٹھیٖک؟ تُہۍ چھِو ژوٗنٛٹھۍ کٲم کران، تُہۍ چھِو باغات، تُہۍ چھِو پیٹہِ لیکھان A grade. A grade means یتھ منٛز چھُنہٕ سکیب پکیب کِہیٖنۍ، یتھ منٛز چھُنہٕ سایز لۄکُٹ تہِ، مطلب کم از کم کیٛاہ آسہِ اے گریڈس پنٕنۍ اکھ سۄ فارمولا، اے گریڈ کتھ چھِ أسۍ ونان؟ مگر امہِ پتہٕ چھِ سکیب 5، 10، 15 ژوٗنٛٹھۍ یا زٕ ژور ژوٗنٛٹھۍ، تُہۍ چھِو پتہٕ ونان أمِس براے وٲلِس، یِم ترٲیزِ بٔنمِس تہس منٛز، جوڑا تھٲیزِ سایڈس کُن، ییٚتٮ۪ن اَتھِ یی کِہیٖنۍ تہٕ کٲم نِبہِ۔ مطلب یِم کیٛاہ ضایع کیٛازِ کرو؟ مثال یہِ حظ، مثال۔ یہِ چھُنہٕ آسان بی گریڈٕچ الگ، سی گریڈٕچ الگ پیٖٹ بناوٕنۍ، کیٛازِ تَتھ گژھِ ریٹ ڈاوُن۔ یہِ چھُ آسان سی گریڈ کٕنُن کَتھ گریڈَس منٛز؟ یہِ چھُ توحیٖدَس منٛز اَکھ نمبر۔ یہِ چھُ عباداتَس منٛز، مثال حظ، بدعتو ورٲے۔ معاملات چھِ سا پۄختہٕ؟ معاملات چھِنہٕ پۄختہٕ کینٛہہ۔ أمِس چھُ زکاتُک پونٛسہٕ، یہِ چھُ مطلب امانت زکاتُک پونٛسہٕ، یہِ چھُ زکاتُک پونٛسہٕ پننٮ۪ن ذٲتی مصارفن اندر کیٛاہ کران؟ خرٕچ کران۔ یہِ چھِ معاملاتن منٛز پۄختہٕ۔ ٹھیٖک، یا گوٚو أمِس چھُ مطلب اَمہِ زکات اندر یہِ چھُ حاصل، مطلب نہ تحصیٖل کرن وول، اَمیُک جمع کرن وول، پتہٕ چھُ أمِس تنخواہ آمٕژ پرٛسکرایب کرنہٕ، کیٛاہ چھُ آمُت کرنہٕ کیٛاہ، مگر یہِ چھُ تتھ پٮ۪ٹھٕے ایکسٹرا، مطلب نہ یہِ خۄش گژھِ تِتھ پٲٹھۍ کران۔ معاملات چھا پۄختہٕ حظ؟ معاملات چھا پۄختہٕ؟ یہِ شخص ہیٚکہِ مُتقی ٲسِتھ؟ یہِ شخص ہیٚکہِ مُتقی ٲسِتھ؟ اِوٕن یہِ ٲسۍتن مٔزوٗر، یہِ ٲسۍتن مٔزوٗرۍ کران۔ مٔزوٗرۍ کرن وول اوس، یہِ چھُ وٕچھان اورٕ آو گریُک خۄجہِ، ییٚمہِ سٕنٛدِ گرِ بہٕ مٔزوٗرۍ چھُس کران۔ یہِ چھُ آسان توٚتام بٲڑۍ تھٲومٕژ شانتہٕ شۄنٛگِتھ یا کران سُہ سُستہٕ پٲٹھۍ کٲم۔ پتہٕ ییٚلہِ أمِس چھُنہ باسان، ہے، اورٕ آو خۄجہِ صٲب، اورٕ آو مٲلِک مکان، یہِ چھُ لاگان باٹہِ زوٚر زوٚر ٹاس راتہِ تُلُن۔ کٲنٛسہِ أمِس کیٛاہ دوٗری باسان، تہٕ یارٕ، یِمن بِچارِ کامہِ منٛز چھِ لٔگِتھ۔ بہٕ چھُس سیرِ کھالان، سیٚکھ کھالان، کیٛاہ تام کھالان، کیٛاہ تام۔ حالانکہِ سُہ چھُ ہُکُن ژَلان تہٕ یہِ کیٛاہ چھُ کران؟ یہِ چھُ دَپان، "تہ یارٕ، وۄنۍ چھا مے پان مارُن کیٛاہ تام؟" یہِ چھا معاملاتن منٛز، حالانکہِ یہِ چھُ غریٖب۔ أمِس چھُ رۄپیَس 500 شامَن، مطلب، کِراے رَٹٕنۍ یا تنخواہ رَٹُن یا ؤنۍ تو سُہ مٔزوٗرۍ رَٹٕنۍ۔ مگر یہِ أمِس کٲم پَزِ ہا جٲیِز پٲٹھۍ کَرٕنۍ، یہِ چھُ تَتھ شۄنٛگِتھ اوسمُت واریاہَس کالَس۔ أمۍ سٕنٛدۍ معاملات چھِ پۄختہٕ حظ؟ چھِ حظ؟ أمۍ سٕنٛدۍ معاملات چھِنہٕ صحیح۔ تُہۍ چھِو مےٚ کیٛاہ سٮ۪نس منٛز یِوان؟ یہِ ہیٚکیٛاہ مُتقی گٔژھِتھ؟ یہِ غریٖبٕے کون چھُ، مگر معاملات چھِ سا پۄختہٕ؟ یہِ چھُ غلط چیٖز۔ یعنی معاملات تھٲیِو پَنٕنۍ کیٛاہ؟ واضح۔ کُنہِ ساتہٕ چھِ کٲم کران، أسۍ چھِ آسان دُکاندار، کینٛہہ چھِ ییٚتہِ آسان واضح، سبحان اللہ العظیم۔ دُکاندار چھُ، یہِ چھُ کانٛہہ شخص آو أمِس نِش، شخص کانٛہہ۔ شخص چھُ اَن پَڑھ اِنسان، یہِ چھُنہ وۄنۍ شخصی طرفہٕ بِچور تران فِکرِ، یہِ چھُ بِچور پرٛٲنۍ پَلو لٲگِتھ، أمِس چھُنہٕ سُہ سیٚزرا پیٚزرا پننہِ حساب پَتہٕ۔ مےٚ دُکاندارَن نیوٗ یی اخذ کٔرِتھ کہِ یہِ چھُنہٕ بِچور، مطلب، پوٚرمُت لیوٚکھمُت کِہیٖنۍ، أمِس یی نہٕ انگریزی پنگریزی سمجھ کِہیٖنۍ، أمِس والہٕ بہٕ دھوکہٕ کَرَس کَمہِ انگریزی دوٚیو لفظو سۭتۍ۔ اَمہِ پَتہٕ چھُ مےٚ نِش کانٛہہ چیٖز یِوان منٛگنہٕ خٲطرٕ، ہَتہٕ حظ مےٚ تہٕ فلٲنی تھوٚد پَہم حظ دیٖزِ مےٚ بَلاے لَگے، مےٚ حظ چھُ گژھُن کوٚتام کورِ ہُنٛد گَرٕ، بَچَس دِمہٕ ہا چاکلیٹ، بَچَس دِمہٕ ہا کینٛہہ کھٮ۪ن چیٖزا، وۄنۍ دِتہٕ مےٚ ژٕ سٹینڈارڈ چیٖز۔ مطلب، مےٚ ما تَگہِ سٹینڈارڈ، بہٕ چھُس وَنان تھوٚد دیٖزِ مےٚ اَصٕل بَلاے لَگے۔ یورٕ چھُ یہِ دُکاندار، یہِ چھُ مےٚ دَپان، حٲج صٲب، چچا جان، ابا جان، what ever کیٛاہ چھُ وَنان، کر سا ژٕ ۂتیُن ڈَبہٕ۔ واللہ چھُ یہِ اَکھ نمبر سب سٹینڈارڈ چاکلیٹ، تہٕ دِ سا پونٛسہٕ۔ یہِ چھُ اَکھ نمبر سب سٹینڈارڈ چاکلیٹ، تہٕ دِ سا ۂتیُن۔ أمۍ تُل میانہِ اَن پَڑھ گیُنٛد ناجٲیز فٲیدٕ۔ مےٚ ما چھُ پَے یہِ کیٛاہ گوٚو سب سٹینڈارڈ؟ بہٕ چھُس اَن پَڑھ اِنسان، مےٚ دوٚپ، مےٚ باسیو کیٛاہ تام اَکھ چھُ سٹینڈارڈ، بیٚیہِ چھُ تَمہِ علاوٕ أڑہَن سب تہِ کیٛاہ تام۔ تہٕ یارٕ، یہِ چھُ تھٔدِس تہِ تھوٚد۔ مگر ہُمِس چھُ پَے، ییٚمِس والہٕ بہٕ کَمہِ سۭتۍ؟ انگریزی دۄیو لفظو سۭتۍ تَرٕ أمِس پھِرِ گاسہٕ کٲشِر پٲٹھۍ دھوکہٕ دِمَس۔ اچھا، مگر أمۍ ووٚن نہٕ پوٚز کِنہٕ اَپُز؟ نیوٗ مےٚ بٕڑن چاکلیٹ تہٕ درٛاوُس بہٕ۔ یَپٲرۍ آو أمِس کُس تام دِوان، "تو ژےٚ پیٚیا گُڑٕ گٔٹِل؟ ژےٚ أمِس بٕڑٕ چاچَس بِچارَس سیوٚدُے دۄہلی، مطلب، دھوکہٕ دیُتُتھ۔" یہِ چھُ أمِس اورٕ وَنان، "لعنت پیٚیِن اَپزیرِس، مےٚ کیٛاہ اَپُز ووٚن سا؟" أمِس آو نہٕ بٕڑَس سَمٕجھ، بہٕ کیٛاہ کَرَس؟ یہِ چھُنہٕ معاملات صحیح۔ أمۍ، وٕچھِو، یُس حظ چھُ مےٚ قولوا قولا سدیدا، کَتھ کٔرِو، کیٛاہ کٔرِو؟ سیٚز کَتھ۔ یُس تۄہہِ سٹینڈارڈ، ییٚمہِ اندازُک سٹینڈارڈ تۄہہِ نفر چھُنا بٕتھِ، ایز پر his standard کٔرِو تُہۍ کَتھ، ایز پر his level کٔرِو تُہۍ کَتھ۔ ایٖڈیَمٕز چھِنہٕ آسان، ایٖڈیَمٕز، محاورات۔ یَتھ زَن چھِنہ محاورات، یَتھ لفظی معنی الگ چھُ آسان تہٕ ٹرمینالجِکل میٖنِنٛگ چھِ الگ آسان۔ مثال، یَتھ زَن چھِ ایٖڈیَمٕز، محاورات، مطلب، کانٛہہ چھُ وَنان باغ باغ ہونا، سبز باغ دکھانا۔ اگر بہٕ وَنہٕ سبز باغ دکھانا، سبز باغُک دِکھانُک یُس اصطلٲحی معنی چھُ، سُہ کیٛاہ معنی گوٚو سبز باغ دِکھانا؟ تَمیُک معنی کیٛاہ اصلی؟ ایڈیم اَمیُک معنی کیٛاہ چھُ؟ دھوکہ دینا، چھُنہٕ حض؟ مگر لفظی معنی کیٛاہ چھُ؟ سبز باغ دِکھانا، یعنی سبز باغ ہاوٕنۍ، مطلب نیوٗن کۄکر ناگ، نیوٗن اَچھوَل، یہِ گوٚو باغ، یہِ گوٚو وزیٖر باغ، یہِ گوٚو سبزی سبز باغ، یہِ گوٚو سبز ژۄکُل، یہِ چھُنہ لفظی معنی؟ اگرے کانٛہہ چھُ کٲنٛسہِ وَنان، دَپان چھُس، ہَتہٕ حض، تۄہہِ لوٚگ تٔمِس سۭتۍ کار کَرُن، معاملات أمِس، ہَتہٕ حض، بہٕ تھاوَتھ ژٕ شریٖف، اَدٕ عٲش کٔرِتھ۔ نہ حض، مےٚ چھُے ژےٚ فلٲنی چیٖز کٕنُن، اَدٕ بسم اللہ کٔرِتھ۔ تہٕ وۄنۍ ژٕ کیٛاہ، نہ حض، ژٕ وٕچھ، اِنشاء اللہ، ژےٚ کَم سبز باغ ہاوَے بہٕ۔ ہُہ چھُ بِچور دَپان، "تہٕ لَگیا بَلاے، بہٕ اوسُس ژےٚ ہیوٗ نفر ژھانٛڈان۔ ہے، بہٕ چھُس دوٚدمُت، مےٚ گوٚژھ یِمَے سبز باغا وٕچھِ ہا بہٕ دۄہَے۔" دَپان چھُ، "اِنشاء اللہ، ژےٚ ہاوَے بہٕ سبز باغ۔" سُہ چھُ أمِس گۄڈَے وَنان، 100% ژےٚ دِمَے بہٕ کیٛاہ؟ دھوکہٕ۔ مگر ہُمِس ما چھِ سَمجھی یِوان۔ وۄنۍ دَپہِ کانٛہہ، ہَتہٕ حض، ژےٚ پیٚیا، ژےٚ أمِس ٹَر کوٚرتھ، تٔمِس لعنت افضل، أمِس گۄڈَے ووٚنمُت، أمِس آو نہٕ بٕڈَس سَمجھ، بہٕ کیٛاہ کَرَس؟ اس لیے بہٕ چھُسے نہٕ گۄناہ گار، یہِ چھُ تیٚلہِ تہِ افضل کذاب۔ کیٛازِ أمۍ تُل أمۍ سٕنٛدِ اَن پَڑگی ہُنٛد استعمال، تَوَے کوٚر قرآنِ کریٖمن بیان، "قولوا قولا سدیدا"۔ ییٚلہِ کَتھ کٔرِو نا، کَتھ کیٛاہ کٔرۍزیو؟ سیٚز کَتھ، سٹریٹ فاروٲرڈ گژھِ کَتھ آسٕنۍ۔ یہِ گژھِ آسٕنۍ as per the level of person، ییٚمِس سۭتۍ بہٕ کَتھ چھُس نا کَران۔ کانٛہہ آسہِ مطلب پٲرِم بنٛگٲلۍ، یہِ چھُ مےٚ ٹھیٖک، أمِس چھُس بہٕ کٲشِر پٲٹھۍ وَنان، یورٕ ڈیلبریٹلی کَران۔ أمِس چھُنا بہٕ بنٛگٲلۍ، مےٚ ما چھُ أمۍ سُنٛد، مطلب، أمِس تہِ چھُنہٕ میون سمجھ کِہیٖنۍ، مگر أمِس چھُس بہٕ 100% وَنان پوٚزُے پوٚز۔ مےٚ چھُنا پَتہ أمِس آیہِ نہٕ اَکھ کَتھ تہِ سمجھ کِہیٖنۍ۔ گوٚو، یہِ چھُنہٕ یہِ کار صحیح میون۔ گوٚو، معاملات پَنٕنۍ کیٛاہ چھِ کَرٕنۍ؟ 100% پۄختہٕ، 100% پۄختہٕ، not 1% کینٛہہ، 99% تہِ نہٕ کینٛہہ۔ ادخلوا فی السلم کافہ۔ اسلامس منٛز چھُ کیٛاہ گژھُن دٲخل؟ پوٗرٕ پوٗرٕ۔ اور اسلام چھُ وَنان سلامتی، امنس منٛز، شانتی۔ اتھ منٛز گٔژھِو پوٗرٕ پوٗرٕ دٲخل۔ یعنی یہِ تۄہہِ اللہ پاکن ووٚنوٕ، نبی پاکو ہیٚچھنٲوٕ، دھوکہٕ دِہی ورٲے روٗزِو، یہِ گٔژھِو تُہۍ پوٗرٕ پوٗرٕ۔ تُہۍ مہٕ تھٲیِو 99% پٲکی تہٕ 1% تھٲیِو تُہۍ دھوکہٕ، یہِ کیٛاہ کرِ سورُے؟ زیورُن چھُ آسان زیادٕ کِنہٕ باقٕے دۄد چھُ آسان زیادٕ؟ پتہٕ چھِ لیکٹوبیسلس کٔژتانی مطلب آسان، سُہ چھُ ہۄتھ سۭتۍ سُہ کیٛاہ بناوان؟ چھُنہ مطلب، گوٚو ییٚلہِ زیورُن موٚکُر، اگرے موٚکُریُک زیورُن پیٚیہِ پاکس، یہِ کیٛاہ کرِ اتھ؟ چھےٚ نا پرابلم پگاہ حض؟ نہ، پتہٕ یہِ أمِس گژھِ دۄہ کھۄتہٕ دۄہ ہل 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 ہل، یہِ کرِ 1% پٮ۪ٹھ 2، 4، 10، 15، پتہٕ گژھِ یہِ سورُے معاملات گژھن أمۍ سٕنٛدۍ گڑبڑ۔ اور ژوٗرِم چیٖز، ییٚتٮ۪ن أسۍ اخلاق چھُ ہاوُن، ییٚتہِ سۭتۍ گژھِ انشاءاللہ اختتام۔ بِہیویرس منٛز چھِ چینج کَرٕنۍ اَسہِ۔ سُہ گوٚو اخلاق، یِم کِردار چھِنہ میٲنۍ تہٕ تُہٕنٛدۍ، اَتھ منٛز کیٛاہ چھُ اَسہِ ہاوُن؟ تقویٰ۔ اَتھ منٛز کیٛاہ چھُ ہاوُن اَسہِ؟ أسۍ چھِ سٹوٗڈنٹس، أسۍ چھِ بٔڑۍ اِنسان، أسۍ چھِ لۄکٕٹۍ اِنسان، کُنہِ تہِ لیولہِ ہُنٛد اِنسان ٲسِن، اخلاق چھُنہ اخلاق، بِہیویَر چینج گژھِ بِہیویَرس أمِس اَندَر آسٕنۍ۔ ایٹِچیوٗڈ أمۍ سُنٛد کیٛاہ گژھِ آسُن؟ مطلب پازِٹِو اَندَر آسُن۔ تہِ کیٛاہ مُراد گوٚو؟ تۄہہِ چھُو، گوٚو اگرے طالبہِ علمس اندر یِم چیٖز گژھن نہٕ پٲدٕ کِہیٖنۍ، یہِ چھُنہٕ تیٚلہِ صحیح طالبہِ علم، یہِ چھُ تیٚلہِ چاروٲے۔ مگر چھےٚ زٕے زنٛگ، چاروٲے گٔے ژور زنٛگہٕ أمِس آسن۔ عقلی لحاظ چھُ یہِ چاروٲیی، مگر شکلہِ منٛز کیٛاہ چھُ یہِ؟ اِنسان، مگر عقلہِ کِنۍ کیٛاہ چھُ یہِ تیٚلہِ؟ عقلہِ کِنۍ چارپاے۔ اولئک کالانعام بل هم اضل۔ گوٚو ییٚلہِ نہٕ بِہیویرس اندر تبدیلی گژھِ، وۄنۍ کیٛاہ چھُ مُراد؟ اخلاق۔ تُہۍ چھِو ماشاء اللہ أمیٖر، تُہۍ چھِو پٔرۍمٕتۍ لیکھمٕتۍ، تُہۍ چھِو، مگر تُہۍ چھِو نہٕ کانٛہہ وٕچھان، وۄنۍ نٮ۪بر کَنہِ بُزرگ اِنسانا کانٛہہ، أمِس چھُو تُہۍ وَنان، "ہو بُڈا ہو، ژٕ کَتہِ روزان ہو؟" تۄہہِ چھُو یہِ ادب؟ تۄہہِ یہِ پوٚرمُت چھُو، سُہ چھُ گوٚمُت پڑھ پڑھ کے گئے پتھر، لکھ لکھ کے گئے چور۔ جس پڑھنے سے صاحب نہ ملا، مثال، جس پڑھنے سے صاحب ملا وہ پڑھنا ہے، یا جس پڑھنے سے صاحب نہ ملا وہ پڑھنا ہے اور۔ صاحب کُس چھُ تیٚلہِ مُراد؟ اللہ جل وعلا۔ گوٚو ییٚلہِ بہٕ پَرٕ، پَرنہٕ سۭتۍ کیٛاہ چھُ مےٚ؟ مےٚ کٔمۍ سٕنٛز معرفت گژھِ؟ معرفت مُراد کیٛاہ چھُ مُراد؟ یعنی رۄب سٕنٛدۍ حقوٗق زانہٕ بہٕ۔ یہِ مےٚ رۄبَن آرڈر کوٚر تہِ زانہٕ بہٕ۔ ییٚلہِ مےٚ پٔرِتھ تہِ چھُ سمجھ کِہیٖنۍ۔ اَکھ گوٚو لِٹریٹ، پٔڑیٖن آسُن۔ تَلہٕ حض ژٕ یہِ اخبار بہٕ پَرے، اَہَن حض پوٚر مےٚ، یَتھ کیٛاہ لیکھِتھ بہٕ پَرے۔ بیٛاکھ گوٚو ایجوکیٹ۔ لِٹریسی تہٕ ایجوکیشنَس چھِ لاٹ آف ڈِفرَنس۔ ایجوکیشن چھُ مُراد آسان ییٚلہِ أمِس اندر اِنسٲنی بِہیویَر آسہِ موٗجوٗد سپدیومُت، that وِچ ایجوکیٹ۔ لِٹریٹ مطلب گوٚو أمِس چھُ پَرُن لیکھُن تَگان، یہِ چھُ سیوٚدُے اِنسانَن چھَڑ ژھٕنان۔ تِتھ پٲٹھۍ، مطلب، یہِ چھُ، کانٛہہ چھُ بَناوان ڈاکِمٮ۪نٛٹ، أمِس چھُ کَنالَس بَناوان 10 کَنالَن ہٮ۪وان دستخط کٔرِتھ۔ یہِ چھُنہ پوٚرمُت، یہِ کَرِ پٔڑیٖن کِنہٕ اَن پَڑھ ہیٚکہِ کٔرِتھ؟ یہِ چھُنہ لِٹریٹ، مگر ایجوکیٹ چھا؟ یہِ چھُ لِٹریٹ چھُنہٕ ضروٗری کینٛہہ۔ چلو، مطلب، لِٹریٹ چھُ بَنُن اَسہِ۔ مطلب، اِنسان سُنٛد چینج چھُنہٕ گژھان لِٹریسی سۭتۍ کینٛہہ، اِنسان سُنٛد چینج کیٛاہ چھُ گژھان؟ اگرے کٲنٛسہِ چھُ پَرُن لیکھُن تَگان اَصٕل، مگر أمِس اندر چھُنہٕ اَمہِ اِنسٲنیت وجوٗدَس منٛز آمٕژ کِہیٖنۍ۔ اخلاق چھُنہٕ أمۍ سٕنٛدۍ صحیح کِہیٖنۍ، معنی گوٚو یہِ چھُنہٕ ایجوکیٹڈ، یہِ چھُنہٕ تربیت یافتہٕ کِہیٖنۍ۔ اور مُراد کیٛاہ چھُ؟ تُہۍ چھِو أمِس بٕڈَس وٕکٕر والان، ہَتو کٔرِتھ کَتھ کَتھ کَران۔ معنی گوٚو تُہۍ چھِو نہٕ ادب، تُہٕنٛز ایجوکیشن چھِ ہوا سان۔ تۄہہِ چھُو نہٕ تقویٰ پوٗرٕ گوٚمُت اختیار، تۄہہِ چھُو نہٕ اخلاق، اَسہِ چھِنہٕ اخلاق پوٗرٕ۔ یہِ ٲسۍ تن مثال کے طور پر سُہ، مطلب، ژادر ؤلِتھ بِچار، یُس نہ أسۍ پننہِ حساب چھِ سمجھان، ہے یار، یِم چھِ موٚزوٗرۍ خٲطرے آمٕتۍ۔ اَسہِ چھُ باسان، یِہُنٛد وجوٗدٕے چھُ کَمہِ خٲطرٕ آمُت دُنیاہَس؟ تیٖر رَچھنہٕ خٲطرٕ تہٕ، مطلب، بیٚیہِ موٚزوٗرۍ سانٮ۪ن گرن منٛز کرنہٕ خٲطرٕ۔ چھِ أسۍ اَڑٮ۪ن لُکن مُتعلق آسان یِتھۍ، یِم حظ آز کَتہِ، یِم حظ چھِ روزان پہاڑو ہُمہِ طرفہٕ پٮ۪ٹھٕے اَکھتُے۔ اَمہِ پَتہٕ أمِس ہَتھ حظ کَرٕنۍ تہٕ سلام کَرٕنۍ، او، یہِ چھُ باسان، نہ، ژٕ چھُکھ حظ ٹھیٖکٕے، ژےٚ کیٛاہ کٔرٕتھ أمِس سلام؟ کیٛازِ؟ نعوذ باللہ۔ اگرے تُہۍ أمِس چھِو وَنان، او، یہِ کَو، کیٛاہ، ژٕ کَتہِ روزان ہو؟ استغفر اللہ۔ معنی گوٚو، تُہٕنٛدِس پرنَس منٛز چھِ کٔمی نہٕ کینٛہہ، واریاہ زیادٕ کٔمی۔ تۄہہِ چھُو پوٚرمُت فضوٗل۔ ییٚلہِ نہٕ تۄہہِ ادب زِٹھِس مُتعلق، کٲنٛسہِ ہٕنٛز مُتعلق آو شعوٗر آسہِ نہٕ کِہیٖنۍ۔ بہٕ چھُس دَپان، یُس تۄہہِ موٚزوٗر چھُو نا گرِ آسان موٚزوٗر، یُس تۄہہِ 500 پٮ۪ٹھ دۄہَس وَنو نا موٚزوٗرۍ، تٔمِس کٔرِو تُہۍ ہَتھ حظ کٔرِتھ کینٛہہ ادب۔ سُہ چھُ عُمرِ اندر تُہٕنٛدِ کھۄتہٕ بوٚڑ، تُہٕنٛدِس مٲلِس بجا یا تُہٕنٛدِس بٔڑِس بٲیِس بجا۔ پَتہٕ چھُس دَپان، ژٕ کَتہِ چھُکھ روزان؟ کیٛاہ چھُے ناو؟ مطلب، تُہۍ چھِو تٔمِس نا سُہ چھُ بِچارٕ أنٛدٕرۍ کِنۍ سونٛچان نا، میٛانہِ خٲطرٕ چھُنہ یہِ ہَتھا لفظ کُنہِ وجوٗدسٕے یوت۔ حقارت چھِ أسۍ تٔمِس کران۔ مطلب، یُس وۄنۍ چھُکُس بہٕ وَنہٕ، پَتہٕ ژھٕنَس کۄلہِ، پَتہٕ کھالَس بیٚیہِ، پَتہٕ ترٛاوَس بیٚیہِ مُفتَس منٛزٕے توٗرۍ۔ مثال حظ، یہِ چھُ اَڑٮ۪ن لُکَن آسان اَکھ شیطٲنی تصوُر اَکھ آسان۔ یہِ چھُنہٕ اخلاق طالبہِ علمَس سۭتۍ۔ یہِ کیٛاہ گژھِ کَرُن؟ اِوٕن تُہۍ چھِو موٚزوٗر گَرِ، موٚزوٗر، یُس تۄہہِ 500 پٮ۪ٹھ اوٚنوُن۔ بہٕ چھُس وَتہِ پٮ۪ٹھ، السلام علیکم، ہَتہٕ حظ، اَسہِ ٲس یِتھ پٲٹھۍ گَرِ، یہِ ہسا یہِ باجِر کھالٕنۍ، گَرِ ٲس سٮ۪کھ کھالٕنۍ ہیوٚر، تہٕ تُہۍ یِیِو حظ؟ اَہَن حظ، وَن حظ، کۭژاہ حظ ریٹ ہیٚیِو؟ یہِ دَپہِ، مثال، 500 ہٮ۪مَے۔ چلو، تُہۍ دٔپِو، نہ حظ، 500 دِمَے نہٕ کینٛہہ، دوٗنَے 500 دِمو۔ سُہ چھُ الگ چیٖز، بارگینِنٛگ اورٕ یورٕ کَرٕنۍ وغیرہ، ہُہ یہِ دَر دَر کَرٕنۍ، سُہ چھُ الگ چیٖز، سُہ چھُ لا بأس بِہ، پَتہٕ یَتھ پٮ۪ٹھ اتفاق گژھِ۔ اچھا، اَمہِ پَتہٕ چھُ تٔمِس ہَتھ حظ کٔرِتھ کَتھ کَران۔ کِنہٕ کَتہِ حظ چھُو روزان، گَرِ کٕم چھا، ٹھیٖک پٲٹھۍ چھِو حظ؟ اچھا، اَمہِ پَتہٕ چھُ أمِس اخلاق ہاوان۔ أمِس چھُو تُہۍ گَرِ چاے دِوان، چاے پھِرنہٕ وِزِ تہِ چھُو وَنان، نہ حظ، چیٚیِو چاے کپ ٹھیٖک پٲٹھی۔ تۄہہِ حظ چھُو یہِ بٲٹۍ، اَتھ حظ چھُو تُہۍ جَدٕ بَران سٮ۪کھ منٛز۔ اَمہِ سۭتۍ حظ گژھِ تۄہہِ کَمرَس پرابلم۔ مہ حظ کٔرِو یوٗتاہ زیادٕ، تُہۍ حظ پانٛژو بجے ژورے بیل ترٛٲیِو، 3.5 بیل ترٛٲیِو۔ نہ حظ، کینٛہہ چھُنہٕ پَرواے، پَگاہ دۄد تہِ لَگہِ تَمہِ پَتہٕ۔ تُہۍ کیٛاہ چھُو أمِس سۭتۍ ہاوان؟ اخلاق چھُنہ ہاوان حظ۔ نَتہٕ چھِ أسۍ وٕچھمٕتۍ واریاہ، ییٚمہِ ساتہٕ موٚزوٗرۍ چھِ آسان بِچارٕ موٚزوٗرۍ کَران، أڑۍ چھِ آسان تٔمِس وَنان، "ہے، پیٚیہِ کَژھ تٮ۪مبَر اَتھی چھُنہٕ یِوان، یہِ بٲٹۍ تُلۍ تھوٚمُت اَتٮ۪ن کیٛاہ تام، یہِ چھُنہٕ یَپٲرۍ کھالُن أمِس۔" سُہ چھُ دَپان، "یارٕ، کٕم کٕم کار کٔرۍ، مےٚ گوٚو کیٛاہ؟" گوٚو غریٖب چھُ، یہِ چھُ ہمیشہ، أمِس کیٛاہ کَرِ أسۍ بِچارَس وُمرِ؟ بے عزتی۔ أمۍ سٕنٛدِ خٲطرٕ چھُنہٕ ہَتھ حظ the esteemed word, letter, word استعمال اَسہِ زانٛہہ کوٚرمُتُے۔ اگر تُہۍ غریٖبَس، اِوٕن تۄہہِ ٲسۍتَو سیلٕز مین گَرِ، تۄہہِ ٲسۍتَو یہِ نا دُکانَس پٮ۪ٹھ، تۄہہِ ٲسۍتَو گَرَس اَندَر، مطلب، بانہٕ چھَلَن وول یا ڈُوَن وول گَرِ، تٔمِس سۭتۍ یِیِو تُہۍ کِتھ پٲٹھۍ پیش؟ ادباً وقاراً یِیِو تٔمِس سۭتۍ پیش۔ تۄہہِ چھُو محلَس منٛز غریٖب سے، مطلب نا سُہ افقر الناس، فقیٖر یُس تۄہہِ محلَس منٛز چھُو نا، محلَس منٛز فقیٖر، تٔمِس گٔژھِو تُہۍ سلام، السلام علیکم ورحمۃ اللہ وبرکاتہ، تُہۍ چھِو حظ وارَے ٹھیٖک پٲٹھۍ چھِو حظ؟ سُہ ییٚلہِ چھُنہ وٕچھان بِچارٕ، دَپان، ہَتہٕ حظ خۄجہِ چھُ کَران سلام کٔمِس؟ مےٚ یِس پیٚمٕتِس اِنسانَس، مطلب، سُہ چھُ تۄہہِ منٛزٕ وَنان، دَپان چھُ، ہَتہٕ حظ، السلام علیکم خۄجہِ صٲب، ژےٚ ما حظ گوٚے بَلاے لَگَے پھیرٕ؟ یہِ ووٚن، نہ حظ، کیٛازِ؟ تُہۍ ؤنِو تھوڑا، نہ حظ، کیٛازِ؟ تۄہہِ کیٛازِ ووٚنوٕ پھیرٕ؟ نہ حظ، ژٕ چھُکھ مےٚ سلام کران، بہٕ چھُس پھلٲنی حظ، ژےٚ پرٛزنوتھس نہٕ بہٕ کِہیٖنۍ۔ حظ، پیوٚمُت تہٕ ژھیوٚنمُت تہٕ پَتھر، مطلب، زٔمیٖن سۭتۍ لٔڑِتھ اِنسان۔ نہ حظ، تُہۍ کٔرِوا مےٚ سلام؟ أمِس چھُنہ یی باسان، بہٕ چھُس دُنیا کہِ، اَسہِ چھُ پٮ۪وان کَرُن، اَسہِ چھُ، گژھِ نہٕ، مطلب، اَسہِ کَرِ نہٕ ہَتھ حظ۔ تُہۍ چھِو حظ یورٕ وَنان، ہَتھ حظ، ژٕے میون عزت چھُکھ، ژٕے میون، مطلب، جِگر چھُکھ، ژٕے میون ہمساے چھُکھ، تُہۍ کیٛاہ حظ چھِو وَنان، نہ حظ، ژٕے میون وقار چھُکھ۔ یعنی تُہۍ چھِو أمِس کیٛاہ دِوان؟ عزت۔ أمِس ما چھُ بِچارَس عزت دیُتمُتُے کٲنٛسہِ؟ واللہ العظیم، یہِ چھُسو تۄہہِ وَنان حقیٖقت، پرٛیکٹِکٔلی۔ یہِ اِنسان پرٛیکٹِکَل اِنسان وٕچھان چھُ پنٛنہِ ڈیلی لایفہِ اَندَر۔ یہِ تُلہِ نہٕ اَتھٕ تھوٚد، أمِس کیٛاہ باسہِ اَتھٕ؟ لۄکٕٹۍ۔ یہِ دَپہِ، یارٕ، کیٛاہ تُل اَتھٕ؟ اور أمِس چھُنہ بیٚیہِ دۄیہِ خٲر چھِ أمِس سیو سٲری۔ یہِ کٔمِس کَرِ دۄیہِ خٲر؟ اَہَن حظ، أمِس چھُنہٕ کٲنٛسہِ کوٚرمُتُے دۄیہِ خٲرَس لایق، أمِس دۄیہِ خٲر کَرِ ہا۔ یہِ ٲسۍتَن کُنہِ جایہِ موٚزوٗرِ، 500 چھِنہ رَٹٕنۍ، أمِس چھُ شےٚ پھیرٕ کَرناوُن 500 پٮ۪ٹھ۔ نہ حظ، پَگاہ ییٖزِ وۄنۍ، کٲلۍ کٮ۪تھ اَتہِ درٛاے نہٕ بِلٕے، اَتہِ درٛاے نہٕ چَکٕے، آز ٲس بَٹوار، ژےٚ چھُے نہ پَتہ، آز چھُ بنٛد آسان۔ کٲشِر پٲٹھۍ أمۍ سُنٛد عرف تہِ چھُنہٕ اَتھِ یِوان۔ نَتہٕ فرمایا میٲنۍ سردارن، نبی مختارن محمد بن عبداللہ علیہ الصلوۃ والسلام، "اعطوا الأجير أجره قبل أن يجف عرقه۔" موٚزوٗرَس دیٖزِ موٚزوٗرۍ أمۍ سُنٛد عٲرق خۄشٕک گژھنہٕ برٛونٛہہ۔ أمِس کیٛاہ چھُ گژھان أمِس بِچارَس؟ أمِس چھُ تھکُن ژَلان۔ چھُنہ سیوٚدُے کَتھ، ییٚلہِ مےٚ أمۍ 500 کٲم کٔر، ژور پھیرٕ چھُ أمِس دیٛاوناوُن پَگاہ کالہٕ، أمِس چھُ بِچارَس زٕ دۄہ تہِ باسے پھٕٹان۔ بہرحال، پَتہٕ تۄہہِ أمِس کیٛاہ کَرو أسۍ؟ اَمہِ پتہٕ یہِ کیٛاہ کٔرِو؟ ییٚلہِ تُہۍ أمِس غریٖبَس کٔرِو نا مُروت یا أمِس کٔرِو تُہۍ کَتھِ ہُنٛد عزت وقار، واللہ العظیم، یہِ تُلہِ ہلم تھوٚد۔ کٔمۍ سٕنٛدِس دربارَس منٛز؟ دربار الہیَس اندر، رۄب سٕنٛدِس دربارَس۔ اَمہِ پتہٕ کٔرِو تُہۍ پٔتۍ کِنۍ دُعا، دٔپِو، رۄب کٔرِنو تۄہہِ عزت وقار، لاج رٔچھنو، ژےٚ تہِ روٚٹُتھ میون دِل، اللہ تعالیٰ رٔچھِو تۄہہِ تہِ۔ یعنی غرض وَننُک مُراد چھُ، یہِ چھُ اختتام تَسَن کہِ یا ایھا الذین آمنوا، اے ایمان والو، اتقوا اللہ حق تقاتہ۔ تقویٰ کٔرِو اختیار کوتاہ؟ یوٗتاہ اللہ تعالیٰ سٕنٛدِ دربار منٛز تقویٰ اختیار کرنُک تۄہہِ کیٛاہ چھُو؟ حق۔ اور یِم حقوٗق چھِنہ اَسہِ آسان، حقوٗق تہِ چھِ یِوان کَتھ اندر اَسہِ؟ اخلاق اندر۔ مطلب حقوٗق یہِ چھُ معاملات اندر چھِ یِوان، اللہ تعالیٰ سٕنٛدۍ حقوٗق کرو ادا، نبی کریم سٕنٛدۍ حقوٗق کرو ادا، صلی اللہ علیہ وسلم سٕنٛدۍ، مٲلِس ماجہِ ہٕنٛدۍ حقوٗق کرو ادا، ہمسایہِ سٕنٛدۍ حقوٗق کرو ادا، اِوٕن تۄہہِ چھُو غٲر مُسلمان ہمساے، أمۍ سٕنٛدۍ حقوٗق تہِ چھُ تۄہہِ اللہ تعالیٰ ہن تہٕ رسول کریم صلی اللہ علیہ وسلم ہیٚچھنٲومٕتۍ، یِم تہِ کٔرِو ادا۔ ہر أکۍ سٕنٛدۍ حقوٗق کٔرِو، اِوٕن تۄہہِ چھُو چاروٲے گرس اندر، گُپن حظ، تیٖر چھُو تۄہہِ گرس اندر، بٲڈٕس چھُو تۄہہِ گرس اندر، کۄکر وغیرہ وغیرہ، یِہِنٛدۍ تہِ حقوٗق یِم تۄہہِ چھُو نا اللہ تعالیٰ ہن تہٕ رسول کریم صلی اللہ علیہ وسلم تھٲومٕتۍ، تِم تہِ کٔرِو۔ تۄہہِ چھو پٮ۪ٹ برٛٲر گرس اندر، أمۍ سٕنٛدۍ حقوٗق تہِ کٔرِو ادا۔ أمِس ترٛٲیِو وقتس بِچارِ غذا، نتہٕ ترٛٲیِن یَلَے بِچٲرۍ، یپٲرۍ گژھِ تپٲرۍ کھیٚیہِ۔ مطلب یِم تۄہہِ پٮ۪ٹ، مطلب یِم نا جٲیز پٲٹھۍ گرس منٛز جواز چھُ، یِمن أسۍ رچھنس چھُ، مطلب یِہوٚے، مطلب ہُم نہٕ کینٛہہ یِم خوٗنخار آسن، تِم چھِنہٕ جواز کِہیٖنۍ۔ یِمن چھُ دٔرِندس منٛز یِوان ماننہٕ۔ مطلب أمۍ سٕنٛدۍ حقوٗق تہِ چھِ تۄہہِ، تۄہہِ چھُو گرِ کۄکر پالان، تۄہہِ چھُو گرِ گاو، تٔمۍ سٕنٛدۍ حقوٗق تہِ چھُ تۄہہِ اللہ تعالیٰ ہن تہٕ رسول کریم صلی اللہ علیہ وسلم ادا کٔرِتھ۔ تہٕ بہرحال، ولا تموتن الا وانتم مسلمون۔ بیٚیہِ یِنہٕ ہرگز تۄہہِ موت یِیو، مگر ییٚلہِ تۄہہِ موت یِیو، سُہ کیٛاہ گٔژھِو تُہۍ بحیثیتِ مُسلمان۔ گوٚو أسۍ گژھو مَرٕنۍ کَتھ طریٖقَس پٮ۪ٹھ؟ یُس اِسلامَن، قرآنِ کریٖمَن تہٕ رسولِ کریٖم صلی اللہ علیہ وسلم اَسہِ بیان کوٚر، تٔتھۍ طریٖقَس پٮ۪ٹھ گوٚژھ آسٕنۍ۔ اور بعض اوقات ییٚلہِ لُکو اختلافات آسہِ، تِمَن نہ حظ چھُنہٕ میون اِمام قبوٗل کَران کینٛہہ، تُہۍ چھِو نہٕ میٲنِس اِمامَس مانان کینٛہہ، دَپان نہ حظ، مےٚ چھُنہٕ ہُمۍ سٕنٛدِ اِمامَس سۭتۍ برابری کِہیٖنۍ۔ ایٖمان وٲلِس چھِ زٕ چیٖز، اَکھ کِتاب اللہ، بیٚیہِ چھُس سُنّتُ رسول اللہ صلی اللہ علیہ وسلم۔ مطلب، یِم زٕ چیٖز ییٚلہِ آسن نا، اختلاف روزِ نہٕ حظ۔ ییٚمِس بیٚیہِ اللہ تعالیٰ سٕنٛدِ نبی سٕنٛدِ اختلاف آسہِ، سُہ چھا مُسلمان؟ ما چھُ مُسلمان۔ گوٚو، دۄن جایَن نِش چھِ اَسہِ اختلافٕچ وَتھ کِہیٖنۍ، سُہ گوٚو کِتاب اللہ و سُنّتُ رسول اللہ صلی اللہ علیہ وسلم۔ یہِ قرآن حدیثُک مُراد آسہِ، یی کَرو پانَس پٮ۪ٹھ اختیار، اور انشاءاللہ اللہ تعالیٰ دِیِن تۄہہِ اندر، مےٚ اندر سُہ طریٖقہٕ، یُس طریٖقہٕ رۄبَس پسنٛد چھُ، یُس طریٖقہٕ پسنٛد اوس پیغمبر کریم علیہ الصلوۃ والسلامس، اور یِم اَسہِ طلاب العلمن تقاضہٕ چھُ کران، تُہُنٛد کردار، اخلاق، وقار، ایٹیچیوٗڈ، بِہیویَر کیُتھ گوٚژھ آسُن، سُے صحیح طریٖقہٕ دِیِن اَسہِ اللہ تعالیٰ اختیار کرنُک توفیق۔ آمین یا رب العالمین۔ هذا وصلى الله تعالى وسلم وبارك على عبده محمد وعلى آله وصحبه أجمعين. والسلام عليكم ورحمة الله وبركاته.